ییٚمہِ ساتہٕ روحِ مبارک قبض کرنہٕ خٲطرٕ آو، چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، آواز مبارک گئی پست، محمد رسول اللہ صلی اللہ علیہ وسلم آس۔ وۄنۍ اوس نہٕ مےٚ دوٗرِ فکرِ تران کیٛاہ چھُ نیران اتھ زبانہِ درفشانہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ اوس پٮ۪وان گوشے مبارک دہانے مبارکس نزدیٖک نیُن۔ اما اتہِ اوسُس بہٕ لبان آواز مبارک، اللهم أعني على غمرات الموت وسكرات الموت۔ برونٛٹھ ٲسۍ تہِ مولوی صٲب پران یہِ دعا، از تہِ گژھِ اسہِ یاد روزُن۔ بہٕ چھُس اتھ دعاہس سخ پسند کران۔ تِم پرٛٲنۍ مولوی صٲب، جنتس منٛز کٔرنکھ جاے پروردگار۔ تِم ٲسۍ دپان، پروردگار، سکرات الموت کٔرزِ سہل تہٕ آسان، پٔتِم لمحات کٔرزِ سہل تہٕ آسان۔ روحِ مبارک چھُ قبض کرُن محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ عائشہ فرماوان، بہٕ ٲسٕس بوزان پننیو گوشے مقدسو، دعا اوس منگان محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم أعني على غمرات الموت وسكرات الموت۔ معنی گوٚو، رۄبا، بہٕ چھُسے مدد منگان موتہٕ کہِ غم تہٕ موتہٕ کہِ سختی نِش۔ مدد چھُے منگان محمد رسول اللہ۔ چٲنۍ تہٕ میٲنۍ چھنہٕ کتھے۔ ژٕ تہٕ بہٕ چھِنہٕ کُنہِ جایہِ درجی، ژٕ تہٕ بہٕ چھِنہٕ کُنہِ جایہِ۔ مولوی صٲب چھُس ونان، سہل سکرات کٔرزم، تھٲوِزم من۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون. الذين يقيمون الصلاة ومما رزقناهم ينفقون. أولئك هم المؤمنون حقا، لهم درجات عند ربهم ومغفرة ورزق كريم. وقال النبي صلى الله عليه وسلم: أبشروا بهذا القرآن فإن طرفه بيد الله وترفعوا بأيديكم فتمسكوا بهذا فإنكم لن تهلكوا ولن تضلوا أبدا. وقال عليه الصلاة والسلام: القرآن حجة لك أو عليك. أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نعوذ بك من الطاعون والوباء والبلاء. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ روے جناب۔ دل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ روے جناب۔ ژلہِ ہٮ۪م مےٚ جگرس حباب، وٕچھِ ہا بہٕ روے جناب۔ ژلہِ ہٮ۪م مےٚ جگرس حباب، وٕچھِ ہا بہٕ روے جناب۔ رۄبا کس ونہٕ أنٛدرِم دٲدی، غمو مےٚ کٔرہم لٲدی۔ کس ونہٕ بہٕ أنٛدرِم دٲدی، غمو مےٚ کٔرہم لٲدی۔ گۄنہن ہُنٛد آم سٲلاب، وٕچھِ ہا بہٕ روے جناب۔ گۄنہن ہُنٛد آم کم سالام وٕچھِ ہا بہٕ روے جناب۔ ژلہم مےٚ جگرس حباب، وٕچھِ ہا بہٕ روے جناب۔ آوارٕ کوٚرنس نفسن رات دۄہ چھُس من فِکرن۔ آوارٕ کوٚرنس نفسن رات دۄہ چھُس من فِکرن۔ رۄبا ژلنم مےٚ سٲری عذاب، وٕچھِ ہا بہٕ روے جناب۔ ژلنم مےٚ سٲری عذاب، وٕچھِ ہا بہٕ روے جناب۔ دل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ روے جناب۔ یار دوس اولاد سٲری یِم بے وفا چھِ سٲری۔ یار دوس اولاد سٲری یِم بے وفا چھِ سٲری۔ رۄبا ژٕے چھُکھ میونُے جواب، وٕچھِ ہا بہٕ روے جناب۔ ژٕے چھُکھ میونُے جواب، وٕچھِ ہا بہٕ روے جناب۔ دَکہٕ چھِم لایان سٲری، بے حد چھم نادٲری۔ دَکہٕ چھِم لایان سٲری، بے حد چھم نادٲری۔ وۄنۍ کر میلم نجات، وٕچھِ ہا بہٕ روے جناب۔ وۄنۍ کر مےٚ میلم نجات، وٕچھِ ہا بہٕ روے جناب۔ دل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ روے جناب۔ صلی اللہ علیہ وسلم۔ اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن بے شمار حمد و تعریف، شکر و سپاس، بزرگی تہٕ برتری، درود و رحمت، درود و عظمت، درود و برکات سارنٕے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بزرگ برتر، یُس واریاہ وقت گُزرنہٕ پتہٕ اسہِ گوٚو یتھ مسجد شریفس اندر یہِ عظیم موقعہٕ فراہم کران، یتھ اندر أسۍ أکِس عظیم رشتس تحت کتاب سنت کٮ۪ن مختلف گوشن ہٕنٛز وخنے، گوشن ہٕنٛز نشاندہی، تہٕ امیُک تعارف پننہِ بساطہٕ مطابق، پننہِ وسعت مطابق اور پننہِ طالب علم سعی تہٕ کوٗشش مطابق قریباً نمازِ ظہر پٮ۪ٹھ نمازِ عشاءس تام چھِ جٲری و سٲری تھاون وٲلۍ۔ یِم لمحات، یِم لحظات، یِم ساعت تہٕ یِم اوقات کٔرِن پننہِ دربارُک قبول پروردگار۔ آمین۔ بانڈر پورِ کیو غیور مسلمانو، امام مسلمن چھُ کتاب البر والصلة والآداب کہِ حوالہٕ اوٚنمُت حدیث مبارک۔ غالباً چھُ راوی ابو ذر غفاری رضی اللہ تعالی عنہ۔ نصیحت کٔر پننِس اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ نامِ مبارک بوزنہٕ پتہٕ گژھِ ضروٗر پرُن درود پاک، کیازِ سٲنِس منہجس قریب چھُ سُے انسان سخی یُس نامِ مبارک بوزنہٕ پتہٕ عام اوقاتن اندر تہِ درود تھایہِ جٲری و سٲری۔ کرور لچھ ابدٕ بوٚد تہٕ خربہٕ بوٚد رۄپیہِ خرچاون وول چھُنہٕ اسہِ نزدیٖک سخاوت کرن وول توٚتام، یوٚتام نہٕ پنٕنۍ زبان تھایہِ تر درود پاک پرنہٕ سۭتۍ بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ منہجس قریب چھُ بخیل سُہ، اگر کُنُے زوٚن مسجد بنایہِ، کُنُے زوٚن مدرس بنایہِ، کُنُے زوٚن مکتب دِیہِ، کُنُے زوٚن مسجد شریفس فرش و فروش کرِ، اگر نہٕ درود پاک پرن وول اوس، یتھ منہجس قریب چھُ سُہ بخیل۔ اس لیے گژھِ نامِ مبارک بوزنہٕ پتہٕ ضروٗر پنٕنۍ زبان دِنۍ تر پیش کٔرِتھ۔ پننِس وجوٗدس گژھِ نہٕ قرارٕے میلُن، یوٚتام نہٕ درود سوزو بر ذات مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ منہج چھُ ونان سانٮ۪ن ہمومن تہٕ غمومن نجات میلنُک بوٚڑ ذٔریعہٕ چھُ ییٚلہِ درود پاک آسہِ بار بار پران مسلمان رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ۔ ییٚمۍ درود بنوو پنُن معمول، ییٚمۍ درود پاک بنوو پنُن اوڑنا بچھونا، نہ منگنے دِیس ہمو تہٕ غمو نِش نجات پروردگار۔ عرشہِ والہِ یتھ جماعتس دِ آز ہمو تہٕ غمو نِش نجات۔ عرشہِ والہِ سانہِ وِرگٔمژِ نایہِ دِ تار۔ آز یتھ مجلس منٛز یُس بیمار میٲنِس عزیزس تہٕ محترمس سان، ییٚمۍ سٕنٛدِس صبرس بہٕ سلام چھُس پیش کران اور یِہنٛدِس استقامتس بہٕ داد چھُس دِوان، اللہ بُزرگ برترس چھُس زارہ پارہ کران، ژٕ چھُکھ وعدٕ گوٚمُت کران قرآنِ پاک کہِ حوالہٕ، "إن مع العسر يسرا، فإن مع العسر يسرا"۔ بے شک، ترجمہٕ چھِ کران اتھ، سختی پتہٕ چھِ آسٲنی، غلط۔ سختی سۭتۍ چھِ آسٲنی۔ سختی سۭتۍ چھِ آسٲنی۔ پروردگارا، امہِ بشارتُک حقدار بناوُن میون عزیز تہٕ محترم یہِ طارق صٲب۔ آمین یا رب العالمین۔ امہِ بغٲر تہِ یِم باقٕے بیمار ییٚمہِ بستی ہٕنٛدۍ، چاہے یوٚتھس آیہِ یا نہ آیہِ، ییٚمہِ بستی ہٕنٛدٮ۪ن تمام بٮ۪مارن کر شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا۔ یِم أنٛدۍ پٔکۍ اسہِ بستی چھِ، پروردگارا، تمام بستین ہٕنٛدٮ۪ن بیمارن کر شفایہِ کاملہ، شفایہِ عاجلہ۔ آمین یا رب العالمین۔ نصیحت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور رسول اللہ صلی اللہ علیہ وسلم سٕنٛز نصیحت امہِ تھوٚد چھنہٕ دُنیاہس اندر بیٚیہِ کٲنٛسہِ ہٕنٛز نصیحت۔ کیازِ؟ سارے جہاں کا درد میرے سینے میں ہے۔ اگر کانٛہہ چھُ کائناتُک غمخوار، سُہ چھُ بس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ پننِس اُمتس کران نصیحت۔ کیٛاہ چھِس ونان؟ لا تحقرن من المعروف شيئا۔ آلو چھُیا جامع اہل حدیث پٮ۪ٹھ؟ آلو چھُیا مسجد شریف پٮ۪ٹھ؟ آلو چھُیا ذمہ دارن ہٕنٛدِ ذٔریعہٕ؟ آلو چھُیا پننہِ یوٗتھ ذٔریعہٕ؟ آلو چھُیا پننٮ۪ن بُزرگن ہٕنٛدِ ذٔریعہٕ؟ موقعہٕ دیُتہے نیکی کماونُک۔ وصیت تہٕ نصیحت کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، لا تحقرن من المعروف شيئا۔ کٕہٕنۍ تہِ موقعہٕ ٲسۍ نہٕ نیکی ہُنٛد زانان حقیٖر۔ اگر از آلو کوٚرُے بانڈر پورِ کیو مسلمانو، پننیو ذمہ دارو، یہِ زٲنۍ زِ نہٕ ہلکہٕ کینٛہہ، حقیٖر کینٛہہ۔ مگر یہِ کُس یِیہِ؟ یہِ چھا مایکہِ تام، یہِ چھا خطیبس تام، یہِ چھا داعیس تام، یہِ چھا ذمہ دارن تام؟ قرآنِ مجیدس منٛز چھِ پانٛژِ قٕسمٕکۍ آیات۔ کٔژِ قٕسمٕکۍ؟ اکھ آیاتن ہُنٛد قٕسم چھُ آیات الامثال۔ آیات ال، یعنی مثال دِژ رۄبِ کایناتن۔ پتہٕ ووٚنُن، وما يعقلها إلا العالمون۔ یِمو مثالو ذٔریعہٕ لبہِ نہٕ عقل، لبہِ نہٕ فہم، لبہِ نہٕ ہوش و حواس، مگر لبن یِم علم تھاون وٲلۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم مثال آیات چھِ، مثال آیات بینات چھِ، یِمو ذٔریعہٕ لبن نہٕ عقل، لبن نہٕ ہوش حواس، مگر لبن یِم عٲلم یا رسول اللہ صلی اللہ علیہ وسلم۔ خۄجس چھُ نوکر ضروٗرت۔ مثال، خۄجس چھُ ضروٗرت، بسیار تلاش، پتہٕ میوٗل أمِس نوکرا، مگر سُہ تہِ مشروٗط بُنیادن پٮ۪ٹھ، کنڈِشنل۔ نوکر چھُ ونان، بہٕ کرٕ چٲنۍ نوکرٲدی، مگر یُس میون حقیٖقی مٲلِک، ییٚلہِ سُہ مےٚ کری ناد، تمہِ ساتہٕ روزِ نہٕ مےٚ چٲنۍ، تمہِ ساتہٕ روزِ نہٕ مےٚ چٲنۍ خدمت مٹہِ، تمہِ ساتہٕ چھُسی بہٕ آلوس لبیک کرن وول، ییٚلہِ مےٚ پنُن حقیٖقی مٲلِک کری آلو۔ خۄجس اوس نوکر ضروٗرت، أمۍ دوٚپُس، ہتہٕ سا، مےٚ ووت ؤری ژھانڈان، 6 رٮ۪تھ ژھانڈان، وۄنۍ اگر ژٕ مشروٗط بُنیادن پٮ۪ٹھٕے چھُکھ، بہٕ چھُس یہِ قبوٗل کرنہٕ خٲطرٕ تیار۔ درٛاو خۄجہِ تہٕ نوکر سفرس۔ خۄجس چھِ کٲم، أمِس چھُ 100 میٖل سفر، 200 میٖل سفر۔ أمۍ تُل نوکر سۭتۍ۔ اما یِم چھِ وتہِ پکان تہٕ مسجد منٛز گوٚو اللہ اکبر، اللہ اکبر۔ اسہِ کیٛاہ حُکم مسلمانس آز؟ فرمووُکھ، اذا سمعتم المؤذن فقولوا مثل ما يقول۔ بانڈر پورِ کہِ مسلمانہ، باغ گوٚو پوٚز، زمیٖندٲری گٔے پوٚز، تجارت گوٚو پوٚز، دُکان گوٚو پوٚز۔ ییٚلہِ بٲنٛگۍ آسہِ بانٛگ پران، ژٕ ٲسۍ زِ بانٛگ بوٗزِتھ بانٛگہِ ہٕنٛدِس آلوس دِوان جواب، آلوس دِوان۔ اگر جواب دیُتُتھ، اکھ گوٚو زُبٲنہِ ہُنٛد جواب، بیٛاکھ گوٚو عملی جواب۔ زُبٲنہِ جواب دیُن چھُ سُنت، عملی جواب دیُن چھُ فرض۔ زُبٲنہِ جواب دیُن کیٛاہ چھُ؟ عملی جواب دیُن کیٛاہ چھُ؟ فرض۔ فرمووُکھ، ییٚلہِ بٲنٛگۍ پرِ اللہ اکبر، اللہ اکبر، ژٕ آسکھ باغس اندر، ژٕ تہِ ٲسۍ زِ پران اللہ اکبر، اللہ اکبر۔ صرف ٲسۍ زِ دۄن کلماتن پران، حی علی الصلاۃ، حی علی الفلاح۔ دۄیہِ دۄیہِ لٹہِ چھُنہ، مےٚ پوٚر اکے اکے لٹہِ، ییٚتہِ نہٕ دٔپِو ظٲہرن بانٛگٕے چھَنہٕ یاد، پتہٕ چھُنہ معاملہٕ گژھان۔ نہ، دۄیہِ دۄیہِ لٹہِ۔ کیٛاہ سا؟ حی علی الصلاۃ پرِ، ژٕ پٔرۍ زِ لا حول ولا قوة الا باللہ۔ مےٚ چھِ ہمسایہِ تُہۍ، رِشتہٕ تُہۍ، اور مےٚ چھُ زیادٕ حق تۄہے پٮ۪ٹھ، تۄہہِ چھُ مےٚ زیادٕ حق، چھُنہ؟ تۄہہِ چھُ مےٚ پٮ۪ٹھ، مےٚ چھُ۔ گۄڈٕ گژھو أسۍ پانہٕ وٲنی سمجھِنۍ۔ ییٚلہِ أسۍ پانہٕ وٲنۍ سمجھو، یِہوٚے چھُ کامیٲبی تہٕ کامرٲنی ہُنٛد راز۔ دوٗر گژھنہٕ برونٛہہ چھُ گۄڈٕنٮ۪تھ ہمسایگی ہُنٛد حق، چھُنہ؟ اور ہمساین پزِ ہمسایہِ سٕنٛز خٲر خٲہی ہمیشہِ تھاوٕنۍ ملحوٗظ۔ تُہۍ کٔرۍزیو سمجھنٕچ کوٗشِش۔ ییٚتھس مےٚ کتھ گژھِ مشرف، مےٚ پٲوزیو یاد۔ اور ژیر ؤنۍزیو نہٕ آز، مُمکِن چھُ ژیرٕے ما گژھِ۔ اگر تۄہہِ ژیر ووٚنوٕ، تیٚلہِ روزِ نہٕ ٹھیٖک کینٛہہ، کیٛازِ کتھ چھِ سمجھاوٕنۍ۔ فرمووُکھ، ییٚلہِ یہِ پرِ حی علی الصلاۃ، حی علی الفلاح، تُہۍ پٔرۍزیو یِمن موقعن پٮ۪ٹھ یِم زٕ کلمات بوزنہٕ پتہٕ، لا حول ولا قوة الا، پتہٕ پرِ بیٚیہِ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ۔ اکثر بٲنٛگۍ چھِ کٔشیٖرِ منٛز، ییٚلہِ تِم بوزان چھِ لا الہ الا اللہ، دپان، اسہِ نہ حظ قرارٕے یِوان، یِم چھِ سۭتۍ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے گوٚو ہُرراوُن۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، بانڈرپورِکۍ مُسلمان تھٲیزیو یاد، مُسلمانوٕے منٛز چھِ اکھ جماعت اکھ، تِم چھِ بانگہِ منٛز ہُرراوان کینٛہہ کلمات۔ أسۍ چھِ دپان تِہنٛز بانگ چھنہٕ صحیح۔ اگر أسۍ تہِ ہُرراوو، سۄ پتہٕ عقیدت چھا، محبت چھا، جہالت چھا، ترٛٮ۪شوَے لفظ کٔرۍ مےٚ استعمال۔ اسلام چھُنہٕ نہ ہُرراونس دِوان اجازت، نہ چھُنراونس دِوان۔ اسلام چھُ دپان، تُہۍ مٲنِو تیُتُے یوٗتاہ بہٕ یورٕ گوٚژھِو دِوان۔ نہ ہُررٲوزیوس، نہ چھُنرٲوزیوس۔ ہُرراون وول تہِ گۄناہ گار، چھُنراون وول تہِ گۄناہ گار۔ فرمووُکھ، یُتھُے یہِ پرِ لا الہ الا اللہ، تُہۍ تہِ پٔرۍزیو یِژٕے ہن لا الہ، ثم صلوا علی۔ کینٛژن مسجدن منٛز چھِ کٔشیٖرِ منٛز بٲنٛگۍ ترٛاوان، مایکہِ ہُنٛد سُچ یَلہٕ، گۄڈَے پران درود۔ ترتیٖب غلط، ترتیٖب تہِ سۄے، الفاظ تہِ تِمے، طریٖقہٕ تہِ سُے۔ نہ طریٖقہٕ بدلاونس اختیار، نہ ترتیٖب بدلاونس اختیار، نہ الفاظ چھۄنراونس اختیار، نہ الفاظ ہُرراونس اختیار۔ یِہوٚے گوٚو دیٖن۔ دیٖن گوٚو یِہوٚے۔ یِہوٚے چھُ اہلِ حدیثیت۔ بس، یی چھُ سون دعویٰ۔ یِہوٚے چھُ سون منہج۔ کل طریق مسدود الا طریق محمد صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ کانٛہہ وتھ گٔے بلاک۔ کٕہٕنۍ وتھ ہیٚکہِ نہٕ جنتس واتنٲیِتھ۔ صرف اکھ وتھ، ییٚمہِ وتہِ ہُنٛد وتہٕ ہاوُکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ وتھ چھِ تابناک، یہِ وتھ چھِ روشن، یہِ وتھ چھِ مدلل، مفصل، اور اتھ وتہِ چھُنہٕ کُنہِ جایہِ ٹھوٚر۔ اتھ وتہِ چھُنہٕ کُنہِ جایہِ کھۄر۔ یہِ وتھ چھِ صراطِ مستقیم۔ یہِ وتھ چھِ صراطِ۔ ثم صلوا علی۔ امہِ پتہٕ پٔرۍزیو مےٚ پٮ۪ٹھ درود۔ بٲنٛگۍ مۄکلایہِ بانٛگ، سُہ تہِ پرِ درود، ژٕ تہِ پٔرۍزِ درود۔ امہِ پتہٕ ثم لی الوسیلہ، امہِ پتہٕ پٔرۍزِ میانہِ خٲطرٕ وسیلُک دعا۔ وسیلہٕ گوٚو ذٔریعہٕ لُغوی طور۔ لُغوی طور کیٛاہ گوٚو وسیلہٕ؟ ذٔریعہٕ۔ امہِ پتہٕ پٔرۍزِ میانہِ خٲطرٕ وسیلُک دعا۔ ییٚلہِ ژٕ یہِ طریٖقہٕ اپناوکھ، تیٚلہِ تھٲیزِ وۄمید، تیٚلہِ بوٗزِ بشارت، چانہِ خٲطرٕ آسہِ شافیع محشر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو زُبٲنۍ جواب۔ وۄنۍ چھُ عملی جواب۔ عملی جواب گوٚو، اگر بے وضوٗ چھُکھ، امہِ پتہٕ کٔرزِ وضوٗ۔ کیٛاہ کرکھ؟ وضوٗ۔ دۄن موقعن پٮ۪ٹھ ہیٚکہِ نہٕ بانگہِ جواب دِتھ کینٛہہ۔ اکھ گوٚو ییٚلہِ گرِکٮ۪ن نزدیٖک آسہِ، بیٛاکھ گوٚو ییٚلہِ بیت الخلاہس منٛز آسہِ۔ زٕ موقعہٕ۔ اکھ گوٚو ییٚلہِ گرِکٮ۪ن نزدیٖک آسہِ، بیٚیہِ گوٚو ییٚلہِ کتھ منٛز آسہِ؟ بیت الخلاہس منٛز آسہِ۔ تمہِ ساتہٕ ہیٚکہِ نہٕ بانگہِ دِتھ جواب۔ باقٕے یِم مواقع چھِ، وُنہِ چھُ وضوٗ کرنَے، چوٗنٛکہِ مومِن تہٕ مُسلمان چھُ ناپاک۔ یہِ ہیٚکہِ بے وضوٗ تہِ بٲنٛگۍ سٕنٛزِ بانگہِ جواب۔ وۄنۍ چھُ عملی جواب۔ امہِ پتہٕ کٔرزِ وضوٗ۔ مےٚ کوٚر وضوٗ۔ یِم چھِ ترٛےٚ لفظ۔ ییٚلہِ واوس آسہِ پیش گوٚو وضوٗ، ییٚلہِ واوس آسہِ زبر گوٚو وضوٗ، ییٚلہِ واوس آسہِ زیٖر گوٚو وضوٗ۔ ترٛٮ۪شوٕنی چھُ الگ الگ معنی۔ یی چھُ مسجد بناونُک مقصد، یی چھُ ییٚمہِ اجتماعُک مقصد۔ نہ تحقیٖر، نہ تذلیٖل، نہ کٲنٛسہِ تنقیٖد، نہ کٲنٛسہِ تنقیٖص، نہ کٲنٛسہِ ہٕنٛدِس مُقابلس منٛز، نہ کٲنٛسہِ ہٕنٛدِس روبس منٛز، نہ کٲنٛسہِ ہٕنٛدِس دباوس منٛز۔ صرف یہِ غرض، اللہ بُزرگ برتر کرُن رٲضۍ تہٕ اتباع جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث مبارک تھٲیزیو یاد، لا تحقرن من المعروف، کٕہٕنۍ تہِ نیکی زٲنۍزیو نہٕ حقیٖر تہٕ ہلکہٕ۔ اکھ باب دینی امورو منٛز ہیٚچھُن۔ بقول ابو ہریرہ رضی اللہ تعالیٰ عنہ، احب لی من 70 غزوات۔ گوٚبُر میٲنۍ تھاوان یاد۔ ابو ہریرہ فرماوان، اکھ باب دینی امورو منٛز ہیٚچھُن چھُ مےٚ نزدیٖک 70 غزواتو کھۄتہٕ محبوب۔ ٹوٹل چھِ 86 غزوات لٔڑمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ؟ تاریخ تھٲیزیو میٲنۍ گوٚبٕرۍ یاد۔ 56 دۄہن منٛز چھکھ بذاتی ہی کٔرمٕژ شرکت۔ ٹوٹل چھِ تِہنٛدِس دورِ مبارکس منٛز 86 غزوات گٔمٕتۍ۔ 56 دۄہن منٛز چھکھ بذاتی ہی کٔرمٕژ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، اکھ باب، اکھ ورق، اکھ حصہٕ دینی امورو منٛز ہیٚچھُن، اگر از وضو کی یوت مسلہٕ ہیٚچھو، فرماوان، مےٚ نزدیٖک چھُ یہِ محبوب 70 غزواتو کھۄتہٕ۔ کتھ چھو فکرِ تران؟ یِہوٚے چھُ مسجد بناونُک مقصد۔ بناوہو نا؟ وُسعت دِمہو سا؟ دِمہو سا؟ از وٕچھٕ بہٕ تُہۍ کوٗتاہ غٲرت ہٲیِو۔ صرف چھِ 4 لچھ رۄپیہِ جمع کرٕنۍ۔ کروا؟ انشاءاللہ۔ بانڈر پورِ کٮ۪ن مُسلمانن نِش چھُنہٕ یہِ تعجب کینٛہہ۔ اور یاد تھٲیزیو میٲنۍ کتھ، دۄن چیٖزن متعلق تھٲیزیو پنُن پان حسنِ ظنس منٛز، اور دۄن چیٖزن متعلق چھُ سوءِ ظن پھٔہلاونہٕ یِوان، مگر تُہۍ تھٲیزیو حسنِ ظن۔ اکھ گوٚو مسجد، بیٚیہِ گٔے علماء۔ تیُتھ چھُ دقیٖق حملہٕ کرنہٕ یِوان، مگر اتھ گوٚژھ آسُن انٹلیکچُول کلاس، یِمن اللہ تعالیٰ ہن فہم آسہِ ہے دیُتمُت۔ تُہۍ چھِو فہمہٕ وٲلۍ میانہِ کھۄتہٕ۔ البتہ مُسلمان چھُ بعضے تتھ چیٖزس منٛز پنُن پان دِوان غٲر ارادن اور علم نہ آسنہٕ کِس صوٗرتس اندر پیش کٔرِتھ، یُس مستقبل خٲطرٕ چھُ سانہِ خٲطرٕ بنان سوالیہ۔ وٕنکیٚس چھِ اکھ فکر اکھ کٲم کران، اکھ چھِ مسجدن متعلق یِوان متنفر کرنہٕ، بیٚیہِ چھِ عٲلمن متعلق یِوان نفرت پھٔہلاونہٕ۔ اور یِمے زٕ چھِ تِم ذٔریعہٕ ییٚمہِ ذٔریعہٕ دیٖن چھُ زِندٕ۔ یِمے چھِ تِم زٕ سبب یِمو سببو ذٔریعہٕ دیٖن چھُ۔ مگر اکھ انفارچُنیٹ چھُ، یِمنٕے دۄن متعلق چھُ قوم یِوان متنفر کرنہٕ۔ وۄنۍ کُس گژھِ امہِ سٲزِشہِ ہُنٛد شِکار؟ اور ہمیشہِ چھُ گوٚمُت شیطانس حملہٕ کرُن ان پڑھس تہٕ مٔڑس سہل۔ یُتھ نہٕ دٔپِو ان پڑھ ووٚن أمۍ تٔمِس ییٚمۍ نہٕ پوٚرمُت چھُ، بی ٹیک تہٕ ایم ٹیک تہٕ پی ایچ ڈی ٲسۍتن کٔرِتھ، اگر نہٕ اسلام فکرِ آسٮ۪س توٚرمُت، اسلامس نزدیٖک چھُ سُہ ان پڑھ تہٕ جٲہِل۔ ابو جہلس اوس نہٕ عرب ونان ابو جہل، تٔمِس اوس تتہِ لقب ابو الحکم۔ ابو الحکم گوٚو دانٲیی ہُنٛد مول، بب۔ دانٲیی ہُنٛد مول، دانٲیی ہُنٛد بب۔ ییٚلہِ نہٕ اسلام فکرِ توٚرُس، اسلامن ووٚنُس، دانٲیی چھے نہٕ، ابو جہل چھُکھ، ژٕ چھُکھ جہالتُک بب۔ بی ٹیک ٲسۍتن کٔرِتھ، ایم ٹیک ٲسۍتن کٔرِتھ، اگر نہٕ دیٖن فکرِ توٚرُس، واللہ اسلامس نزدیٖک چھُ ساروی کھۄتہٕ زیادٕ ان پڑھ، ساروی کھۄتہٕ زیادٕ جٲہِل۔ کتھ گژھِ فکرِ ترٕنۍ۔ گوٚبرۍ تہٕ عزیز، تھٲیزیو کتھ یاد۔ فرمووُکھ، خۄجس آلو گوٚو، مےٚ چھُ حقیٖقی مٲلِک بُلاوان۔ کُس یی مسجد منٛز؟ یہِ چھا مےٚ تامَتھ؟ یہِ چھا مایکہِ تام؟ یہِ چھا خطوٗطن تام؟ یہِ چھا آلوس تام؟ بہٕ کوٚرسٕے حقیٖقی مٲلِکن وٕنکیٚنس آلوس منٛز پیش۔ خۄجہِ چھُس دپان، کٔمۍ؟ دوٚپنس، بوزان چھُکھ نا، حی علی الصلاح، حی علی الفلاح۔ مُسلمان چھُ کامیٲبی ژھانڈان کتھ منٛز؟ موبایلس منٛز۔ کامیٲبی کتھ منٛز ژھانڈان؟ معاف کٔرزِ مےٚ، باٹنی منٛز، زالجی منٛز، کیمسٹری منٛز، فزکس منٛز، آوُٹ آف سٹیٹ پنٕنۍ بچہٕ سوزنس منٛز، بنگلہ دیشس منٛز 24 لچھ، 25 لچھ ڈونیشن بران، ملیشیاہس کُن سوزان پننٮ۪ن بچن، دپان کامیٲبی چھِ۔ دۄہس چھُ پانٛژِ لٹہِ کران بٲنگۍ آلو، دپان حی علی الصلاح، حی علی الفلاح۔ ڈاکٹر تہِ بن، انجینئر تہِ بن، PhD تہِ بن، ٹیچر تہِ بن، پروفیسر تہِ بن، انجینئر تہِ بن، اسہِ چھُنہٕ حرجہِ کٕہٕنۍ، نہ چھُ اسلام ژےٚ رُکاوان، مگر اصل کامیٲبی کتہِ چھِ؟ حی علی الصلاح، حی علی الفلاح۔ اگر کامیٲبی ہُنٛد چھی تلاش، تیٚلہِ کر آلو بوزنہٕ پتہٕ عملی کردار پیش۔ وضو کر۔ ییٚلہِ وضو کرکھ، اکھ گوٚو واوس پیش، سُہ گوٚو وضو، سُہ گوٚو تِم تان چھلٕنۍ یِم أسۍ وضوہس اندر چھِ لٲزمِ ملزوم۔ تتھ چھِ ونان عربی پٲٹھۍ وضو۔ کیٛاہ چھِس ونان؟ تِم تان چھلٕنۍ ییٚلہِ واوس آسہِ پیش، یِم أسۍ وضوہس منٛز آیہِ لٲزمی قرار۔ بیٛاکھ گوٚو واوس ییٚلہِ زبر آسہِ، سُہ گوٚو سُہ آب یُس أسۍ وضو خٲطرٕ چھِ استعمال۔ بیٛاکھ گوٚو وضو، سُہ بانہٕ یُس أسۍ وضو خٲطرٕ چھِ استعمال۔ الگ الگ چیٖز۔ یہِ کتہِ ہیٚچھو؟ یِہوٚے سبق چھُ یتھ زٔمیٖنس، یِہوٚے سبب چھُ یہِ زٔمیٖن ہٮ۪نس۔ مردن ہٕنٛدِ خٲطرٕ انتظام، مستوراتن ہٕنٛدِ خٲطرٕ نہٕ انتظامٕے۔ پتہٕ ونان کورِ گٔے بٲغی، خطا اسہِ۔ پتہٕ ونان کورِ گٔے سرکش، خطا اسہِ۔ پتہٕ ونان کورٮ۪ن چھُنہٕ تگان غسلٕے، خطا اسہِ۔ أسۍ چھِنہٕ انتظام کرن وٲلی، أسۍ چھِنہٕ اہتمام کرن وٲلی، أسۍ چھِنہٕ سنٛز کرن وٲلی۔ أسۍ چھِ پانہٕ واز بوزان، أسۍ چھِ پانہٕ واز پران، أسۍ چھِ پانہٕ بخاری شریفُک درس حٲصِل کران، مگر کورِ تھایہِ کچنس تام محدوٗد، باغس تام محدوٗد، گُپنس تام محدوٗد، لِونس تہٕ ڈُونس تام محدوٗد۔ کِہیٖنۍ چھُنہٕ بانڈر پوٗرِس توٚت تام شوٗب، ویٖرِس شوٗب، کنٮ۪ل ونس شوٗب، یوٚت تام نہٕ مردن سۭتۍ سۭتۍ انتظام یی کرنہٕ تعلیٖم و تعلمُک مستوٗراتن ہٕنٛدِ خٲطرٕ۔ کِہیٖنۍ شوٗب چھَنہٕ توٚت تام۔ اَمہِ کھۄتہٕ بٔڑۍ جامع بنٲوتو، ییٚمہِ کھۄتہٕ بٔڑۍ تعمیٖر أنۍتو عملہِ اندر۔ مستوٗرات چھِ دیٖنہٕ نِش بے بہرا، سورُے گرٕ چھُ بے بہرا۔ مستوٗرات گٔے دیٖنہٕ نِش باخبر، سورُے گرٕ گوٚو باخبر۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو چانہِ تہٕ میانہِ ماجہِ عائشہ رضی اللہ تعالیٰ عنہاس، عائشہ، انہِ گٹہِ رٲژ منٛز یہِ مےٚ نِش لبکھ دۄہلہِ گاشس بٲزِ اُمتس، یُتھ نہٕ اُمت سانہِ نیرنہٕ پتہٕ مشکلاتن تہٕ مصٲیبن ہٕنٛز شکار گژھِ، تِمن گژھن ٲوِل تہٕ زٲوِل مسلہٕ تہِ آسٕنۍ آشکارا۔ ٲوِل تہٕ زٲوِل مسلہٕ تہِ گژھِ نہٕ اُمتس کھٔٹِتھ آسُن۔ اوے کوٚر اسلامن بیان، ییٚلہِ تُہۍ مسلم کتاب الطہارہ پٔرِو، فرمووُکھ، ییٚلہِ گرٕ واجنہِ نِش گوکھ رٲژ منٛز، ییٚلہِ گرٕ واجنہِ نِش گوکھ، یہِ حض چھُ دیٖن، مُشکِل ما گژھِ؟ دیٖن۔ ییٚلہِ گرٕ واجنہِ نِش گژھکھ پنٕنۍ خٲہِش نفسٕچ پوٗرٕ کرنہٕ خٲطرٕ، اگر نہٕ گۄڈٕنِکہِ لٹہِ جسمٕچ چاشنی پوٗرٕ گٔے، جسمٕچ خٲہِش پوٗرٕ گٔے، اگر دوٚیمہِ لٹہِ پیٚیہِ خاندارنہِ نِش گژھُن، وضوٗ کٔرِتھ گٔژھۍ زِ۔ یہِ چھُ ونان اسلام، یہِ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ لگہس اتھ حکمتس تہٕ دانٲیی، گٔژھنس میٲنۍ جوٲنی فدا۔ ہتہٕ حض دوٚیمہِ لٹہِ کیازِ گژھو وضوٗ کٔرِتھ؟ دپان مکمل چاشنی دی جسمس پروردگار۔ یہِ تہِ تھوو نہٕ کھٔٹِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، رٮ۪تُک اوس تکلیف آسان۔ ماجہِ آسہٕ یِوان مسلہٕ پرژھنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، وَن حض، أسۍ کر لبو پنُن پان پاک؟ محمد رسول اللہ صلی اللہ علیہ وسلم کیٛاہ ٲسِکھ جواب دِوان؟ فرماوان ٲسِکھ، ییٚلہِ خوٗنُک رنگ گژھِ تبدیل، ییٚلہِ رٮ۪تُک تکلیف آسہِ، تتھ رنگس منٛز آسہِ ہنا کرٛیٚہنیار، تِمن ایامن اندر اگر وۄنۍ تکلیف اوس کٲنٛسہِ، تٔمِس رُکیو نہٕ خوٗن، تٔمِس یُس معموٗل چھُ پننہِ رٮ۪تُک 3 5 یا 7 دۄہ، اگر امہِ پتہٕ روٗد، اتھ رنگس منٛز کٔرزیو فرق۔ ییٚلہِ صاف خوٗن پکہِ، دٔپزیو، یہِ چھُنہٕ حیضُک خوٗن۔ امام احمد ابن حنبل رحمت اللہ علیہ مجلس منٛز تہٕ مستوراتہ ژایہِ باپردہ، ژوٗنٛٹھ ہٮ۪تھ، ژوٗنٛٹھ ہٮ۪تھ لگہا یِمن ماجن۔ یِمو کتہِ اوس ہیوٚچھمُت؟ یہِ ژایہِ ژوٗنٛٹھ ہٮ۪تھ۔ امام احمد ابن حنبلن دیُت ژوٗنٛٹھِس کھاش کٔرِتھ واپس۔ امہِ اُمت چہِ کورِ تہٕ ماجہِ نیوٗ ژوٗنٛٹھ تہٕ درٛایہِ واپس۔ ییٚلہِ یہِ موج درٛایہِ، کوٗر درٛایہِ، ہمشیرٕ درٛایہِ، امہِ پتہٕ پرٛژھ طلابو امام احمد ابن حنبل رحمت اللہ علیہس، یہِ کیٛاہ مسلہٕ ہٮ۪تھ آیہِ؟ فرمونکھ، یہِ آیہِ حیضُک مسلہٕ ہٮ۪تھ۔ دپان، مےٚ وَن حظ، بہٕ کر گٔیَس پاک؟ مےٚ حظ چھُ خوٗن جٲری، مگر پاک کر گٔیَس؟ فرموس، مےٚ دیُتمَس جواب، مےٚ دوٚپمَس، یُس نیٚبٕرۍ کِنۍ ژوٗنٛٹھِس وۄزُل رنٛگ آسان، بیٚیہِ کرٛہنیار آسان، ییٚمہِ ساتہٕ یُتھ ہیوٗ رنٛگ آسہِ، تَمہِ ساتہٕ چھُنہٕ پاک اِنسان کینٛہہ۔ ییٚلہِ خوٗن گژھِ صاف، یِتھ پٲٹھۍ أنٛدرٕ چھِ صفٲیی، تیٚلہِ زٲنۍ زِ یہِ چھُنہٕ حیضُک خوٗن کینٛہہ۔ کتھ چھو فکرِ تران؟ یِم ٲسۍ عٲلِم، یِم ٲسۍ دیٖن سمجھاون وٲلۍ، یِم ٲسۍ پننٮ۪ن مستوراتن کُن زوٚن پھِرن وٲلۍ۔ مگر أسۍ کتہِ چھِ؟ اَسہِ چھُ زٔمیٖن مرلہٕ گوٚب، اَسہِ چھُ رۄپیہِ ساس گوٚب، اَسہِ چھِ 50-50 لچھ بنگلن لٲگمٕتۍ، مےٚ تہِ لوگمُت، ژےٚ تہِ لٲگمٕتۍ۔ مگر مسجد خٲطرٕ ییٚمہِ ساتہٕ أسۍ آلو چھِ کران، نہ چھُ مٲلسٕے توفیٖق، نہ چھُ کورے توفیٖق، نہ چھُ ماجے توفیٖق، نہ چھُ پِترسٕے توفیٖق، نہ چھُ بٕڈِببسٕے توفیٖق، نہ چھُ خاندارسٕے توفیٖق۔ وجہ؟ یِہوٚے گوٚو بدأ الإسلام غريبا وسيعود كما بدأ فطوبى للغرباء۔ وارٕ وارٕ گژھِ یہِ دیٖن بیٚیہِ اجنبی۔ بنگلہ آسن، سکارپیو آسہِ، أمِس آسہِ تھزِ کھۄتہٕ تھٔز گٲڑۍ، مگر ییٚلہِ دیٖن آسہِ آلو کرُن، 1000 رۄپیہِ آسہِ نہٕ توفیٖق میلان۔ اسلام آو تہِ اجنبی حالتس اندر، اسلام گژھِ بیٚیہِ اجنبی، مگر فرمووُکھ اکھ جماعت روزِ، فطوبى للغرباء۔ یِم آلو کرن، دپن ؤلِو انتظام کرو۔ حکم کیٛاہ؟ ہسا مزا وٕچھِو حنفی اہل حدیث جماعت اسلامی تبلیغی، وٕچھِو کنٹریبیوٹ کیٛاہ چھُ یِوان کرنہٕ ٹُوٲرڈٕس لوکلٹی سوسایٹی، کنٹریبیوٹ کیٛاہ چھُ کرنہٕ یِوان۔ اگر غلط پروگرام چھُ، یکجاہ گٔژھِو، دٔپِو غلط پروگرام کٔرِو بند۔ مگر ہاے بدقسمتی، بدعاتن تہٕ خرافاتن پٮ۪ٹھ چھُ یتھ اُمتس اتحاد، رِستن تہٕ کبابن پٮ۪ٹھ چھُ اتحاد، زوٗلس تہٕ گٮ۪ون وٲلِس پٮ۪ٹھ چھُ اتحاد۔ گٮ۪ون والٮ۪ن پٮ۪ٹھ چھا اختلاف گوٚمُت زانٛہہ؟ یُتھ نہٕ گٮ۪ون وول آسہِ کانٛہہ دپہِ، أمۍ روٚٹُس بہٕ زہرٮ۪ن، مےٚ کٔرۍزیو معاف۔ مثال، اکھ چھُنہٕ اکوے اکوے رِستہٕ ترٛاوان، ہُریو زٕ زٕ رِستہٕ، زٕ زٕ رِستہٕ چھا ترٛاوان؟ بہٕ اوسُس اوترٕ سالس، مےٚ وَنیٛاو پَتہٕ تٔمِس وازٕ بٲیِس تہِ، مےٚ دوٚپُس، ہے، وۄنۍ چھُو گاٹہٕ کران یَکھنہِ پھٔلِس، یہِ تہِ تھٲیِو ژور۔ مےٚ دوٚپمَس، یہِ دِیِو یِمَن تجویٖز خانٛدرٕ والٮ۪ن، دٔپِوُکھ، یہِ چھُ پٮ۪وان اَتھ خاش کَرُن، یہِ روزِ نہٕ ٹھیٖک کینٛہہ۔ سُہ حظ اوس تٔمِس مسیج، یہِ چھُنہٕ اَسنُک مقام۔ مےٚ دوٚپمَس، دٔپِوُکھ، یَکھنہِ پھٔلۍ تہِ تھٲیِو وۄنۍ کٔژ؟ ژور ژور۔ کُنہِ جایہِ اختلاف، کُنہِ جایہِ زوٗلس پٮ۪ٹھ اختلاف، کُنہِ جایہِ ربابس تہٕ گٮ۪ونس پٮ۪ٹھ اختلاف۔ اختلاف کتھ پٮ۪ٹھ چھُ؟ ہے، معاف ہسا کٔرۍزیو مےٚ، صفہٕ رلاونس پٮ۪ٹھ، نماز پرنس پٮ۪ٹھ، سُنت اپناونس منٛز۔ اللہ اکبر۔ درسگاہ چلاونس اندر، درسگاہ تعمیٖر کرنس اندر، یہِ گوٚو ہُہُنٛد درسگاہ، یہِ گوٚو ہُہُنٛد درسگاہ۔ پرن وول کُس؟ میٲنۍ کوٗر، میٲنۍ نیٚچوۍ۔ درسگاہ کھول جمعیت اہل حدیث ضلع اسلام آبادن۔ کوٗر گٔے مستفید۔ کتِچ حظ؟ بیورٕچ۔ کتِچ؟ کِس کوٗر؟ کوٗر گٔے ہِڈگامِچ۔ کِس کوٗر؟ وُنہِ ثالثہ حظ پران، ترٛےٚ ژور کِتاب لیچھان، ترٛیٚیمِس کلاسس پران، ترٛےٚ ژور کِتاب لیچھان، بیٚیہِ بنے حافظہ۔ اکھ گوٚو حافظ، بیٛاکھ گٔے، بیٚیہِ بنے حافظہ۔ کۭتِس کالن کوٚرُن حفظ؟ 45 دۄہن۔ اللہ اکبر۔ درسگاہ کھول، چٲنۍ نوتوان بٲے، چٲنۍ کمزور بٲے، عالمہ بنے ہِڑگامِچ کوٗر، پگاہ بنہِ بانڈلپورِچ کوٗر۔ ییٚتہِ چھِ اکھ کوٗر عالمہ آلریڈی، الحمدللہ۔ وُنہِ اوسُس بہٕ بوزان پننٮ۪ن محترمن نِش۔ اللہ تعالیٰ ؤلنس عزتُک دستار مٲلِس ماجہِ سان، یتھ گامس سان۔ مگر توفیق کٔمِس میلہِ؟ ہے، مےٚ ہسا کوٚر سُے حقیقی مٲلکن یاد۔ مےٚ آوُے آلو، حی علی الصلاۃ، حی علی الفلاح۔ یوٚتامَتھ آلوَس اوس عملی جامہٕ یِوان پہناونہٕ، توٚتام اوس مُسلمان کامیاب۔ ییٚلہِ یہِ آلو بوٗزِتھ وُنہِ شۄنٛگتھٕے مُسلمان، اَدٕ چھِ باغ، ہے، اَدٕ چھِ بنگلہٕ، کامیٲبی چھا؟ Black fungal, green fungal, white fungal, COVID-19، lock down, education متٲثر، ہیلتھ متٲثر، ویلتھ متٲثر، وجود متٲثر، بزنس متٲثر، اکانومی متٲثر، ان ایوری ریسپیکٹ مسلمان انسانیت وٕنکیٚنس در بدر۔ وجہ؟ ہتا بانگ بوٗزِتھ کتہِ چھُکھ ژٕ کامیٲبی ہُنٛد آلو عملی طور قبوٗل کران چھا؟ بہٕ کوٚرسٕے حقیقی مٲلکن نادس منٛز۔ یہِ ژاو نوکر، نوکر ژاو، یُس بے نمٲزۍ آسان، أمِس باسیو ژیر گوٚو۔ یہِ چھُ نٮ۪برٕ کنہِ دِوان کھۄچہِ أمِس آلو، دَپان چھُ، ژیر ہسا گوٚو، ہے، سفر ہسا چھُ 200 میٖل، 100 میٖل، 150 میٖل۔ دَپان چھُس، ہے، مےٚ نہ حظ ترٛاونٕے۔ نوکر وَنان أمِس۔ دوٚپنَس، مےٚ نہ حظ ترٛاونٕے۔ دوٚپنَس، کُس؟ دوٚپنَس، ییٚمۍ نہٕ ژےٚ اَندَر اَژنُک دیُتُے توفیٖق۔ سُہ چھُنہٕ مےٚ نٮ۪بر ترٛاوان، تٔمۍ سُنٛد محبت چھُنہٕ مےٚ دِوان نٮ۪بر نیرنہٕ۔ چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛزٕے چھم دِلس آش۔ تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ کمہِ سۭتۍ یی گاش؟ ییٚمے نوٗرٲنی کلامہٕ سۭتۍ۔ فرمووُکھ، لا تحقرن من المعروف شیئا۔ مسلمانو، نیکی ہُنٛد کانٛہہ تہِ موقعہٕ ٲسۍزیو نہٕ حقیٖر زانان۔ چھو پتہ اسلامس اندر کیٛاہ چھُ نیکی ہُنٛد تصور؟ ولو ان تلقی اخاک بوجہ طلق۔ اگر ہا موقعہٕ دی پروردگار، کنیلون پٮ۪ٹھ بانڈر پوٗر یِنس، بانڈر پوٗر پٮ۪ٹھ سٹھک پوٗر یِنس، سٹھک پوٗر پٮ۪ٹھ چِنہِ گوٚنٛڈ گژھنس، چِنہِ گوٚنٛڈ پٮ۪ٹھ بیوُر گژھنس، بیوُر پٮ۪ٹھ خۄشروے کلان گژھنس، کنیلون گژھنس، ویٖر گژھنس، اگر موقعہٕ دی پروردگار، پننِس بٲیِس سۭتۍ اگر خندہ پیشانی سان کرکھ ملاقات، یہِ تہِ لیکھی نیکی منٛز پروردگار۔ کنیلون پٮ۪ٹھ آکھ بانڈر پوٗر، پننِس بٲیِس کوٚرُتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم چشمہٕ تھایتھ مُژرٲیِتھ، یہِ دہن اوسُے اسان، یہِ ڈٮ۪کہٕ اوسُے اسان۔ فرماوان چھُے محمد رسول اللہ صلی اللہ علیہ وسلم، نامہ اعمالس لیکھی نیکی پروردگار۔ کِژھ سا نیکی؟ ہے گوٚبرا، کِژھ سا نیکی؟ ابن ماجہ چھُ کھولٕنۍ۔ کِژھ سا نیکی؟ فرمووُکھ، ما من مسلمین یلتقیان فیتصافحان۔ آو کنیلونُک مسلمان بانڈر پوٗر، آو سٹھک پوٗرُک مسلمان بانڈر پوٗر، پگاہ آسہِ بیٚیہِ کُنہِ علاقس کُن یہِ قٲفلہٕ روان۔ جٲری تھاوہون نا انشاءاللہ، تھاوہون نا؟ آو یہِ پننِس بٲے سٕنٛدِس علاقس اندر، أمۍ کوٚر السلام علیکم ورحمۃ اللہ وبرکاتہ، بیٚیہِ کوٚرُن مصافحہ، اتھٕ رلووُن، بشارت چھُس دِوان بشیر پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، غفر لہما قبل ان یفترقا۔ وُنہِ چھُکھ آسان اتھٕ واپس نِنَے تہٕ صغیرہ گۄناہن چھُے مغفرت کران پروردگار۔ وُنہِ چھُکھ آسان اتھٕ واپس، صغیرہ گۄناہن چھُے مغفرت کران پروردگار۔ وۄنۍ ییٚلہِ ژٕ کینٛہہ بوزنہِ یِکھ، اللہ اکبر، تیٚلہِ چھُ کھولٕنۍ موطا امام مالک، کتاب الصلاۃ۔ امام مالکن یۄس کتاب لیٚچھ، یۄس گۄڈٕنیتھ مدون حدیثن ہٕنٛز کتاب گٔے، سۄ گٔے موطا۔ اور ترتیب لحاظ چھِ صحیح ترین کتاب، یتھ پٮ۪ٹھ اجماع چھُ، سۄ گٔے صحیح البخاری، پتہٕ صحیح ال۔ مگر گۄڈٕنِچ کِتاب یۄس مدون گٔے، سۄ گٔے موطا، سۄ گٔے امام مالک رحمۃ اللہ علیہ سٕنٛز۔ أتھۍ اندر کتاب الصلاتس اندر ابا بکر بن عبد الرحمن رحمۃ اللہ علیہ، تابعی بزرگ، فرماوان، یُس تہِ صاحب، من خرج من بیته غدا او راح، یُس تہِ صاحب پننہِ گرِ درٛاو، یا صُبحن پٔتۍ یا دُہُک زوال ختم گژھنہٕ پتہٕ آو مسجد اندر، کمہِ خٲطرٕ؟ لا یرید غیرہ الا لیتعلم خیرا او لیعلمہ۔ سٹک پور پٮ۪ٹھ آو، بانڈر پوٗرِ پٮ۪ٹھ آو، بیٚیہِ کُنہِ علاقہٕ پٮ۪ٹھ آو، ویٖرِ پٮ۪ٹھ آو، گامہٕ پٮ۪ٹھ، قصبہٕ پٮ۪ٹھ آو۔ کِہیٖنۍ اوسُس نہٕ غرض یور یِنس اندر، نہ ٲسٕس رۄپیہِ غرض، نہ اوسُس عہدٕ غرض۔ عہدٕ چھا کٲنٛسہِ غرض؟ رۄپیہِ چھا غرض؟ لا یرید غیرہ، کِہیٖنۍ اوسُس نہٕ ارادٕ ییٚمہِ بغٲر، الا لیتعلم خیرا او لیعلمہ۔ نیکی ہُنٛد تصور حض۔ فرموو، کِہیٖنۍ اوسُس نہٕ غرض، صرف اوسُس غرض یا ہیٚچھناوکھ خٲر، یا ہیٚچھن خٲر، یا ہیٚچھِ خٲر، یا ہیٚچھناوکھ خٲر۔ خٲر گوٚو قرآن تہٕ سنت، امہِ تھوٚد چھا کانٛہہ؟ کتاب سنت تھوٚد چھا کانٛہہ خیر؟ نہ۔ فرمووُکھ، أمِس اوس غرض یا ہیٚچھناوکھ یا ہیٚچھِ۔ فرمووُکھ، کان المجاہد فی سبیل اللہ حتی یرجع الی بیتہ۔ یوٚتام اتھ مجلس منٛز چھُ آسان، ظہرٕ پٮ۪ٹھ آسہِ، عصرٕ پٮ۪ٹھ آسہِ، مغرب پٮ۪ٹھ آسہِ، بعضے چھُ راتس تہِ یِوان پروگرام کرنہٕ، بعضے چھُ دۄہس یِوان پروگرام کرنہٕ، گنٹس بیوٗٹھا، 2 گنٹن بیوٗٹھا، ییٖتِس کالس مجلس اندر بیٚہہِ، گرٕ گژھنس تام چھُس لیکھان، زن تہِ اوس رب العالمین سٕنٛدِ وتہِ منٛز لڑن وول۔ زن تہِ اوس رب العالمین سٕنٛدِ وتہِ منٛز لڑن وول۔ یُتُے یوت چھا؟ نیکی سۭتۍ چھا یُتُے یوت میلان؟ فرماوان، نہ، نہ، اجر و ثوابٕے یوت نہٕ کینٛہہ۔ کانٛہہ تہِ حدیثٕچ کتاب کھوٗلِو، مسلم کھوٗلِو، کتاب الذکر والدعاء والآداب، ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، یُس یتھ مجلس اندر آو، نیکی ہٕنٛدِ مجلس اندر، یتھ مجلس اندر چھِ اللہ تعالیٰ ہن مقرر کٔرمٕتۍ بے شمار ملائکۃ المقربینو اندر اکھ جماعت۔ ان للہ ملائکۃ سیاحین فی الارض۔ بے شک رب سٕنٛدٮ۪ن ملائکۃ المقربینن منٛز اکھ تعداد، کوٗتاہ رب زانن بہتر، یِم سیاح بٔنِتھ چھِ، یِم پھیران چھِ۔ آسہِ نا کنیلونس منٛز یِژھ مجلسا؟ آسہِ نا بانڈرپوٗرِس منٛز؟ آسہِ نا ویٖرِس منٛز؟ آسہِ نا سٹک پوٗرِس منٛز؟ آسہِ نا بیورس منٛز، چُنہِ گِنٛڈِس اندر؟ آسہِ نا اسوٲرِس اندر، دٔچھِنۍ پوٗرِس یا کھوورِ پوٗرِس اندر؟ تِم چھِ رویہِ زٔمیٖنس پٮ۪ٹھ آسان پھیران۔ ییٚلہِ یِژھ یِژھ مجلس یِوان، تِم چھِ أکِس اکھ کران آلو، ییٚتہِ چھِ أکِس اکھ رُکاوان۔ اللہ، اللہ۔ ملک دپان، ہے، لب ہسا مجلس۔ أکِس اکھ کران آلو۔ تِمن کم ناو؟ تہِ چھُو تۄہہِ پتہٕے۔ جبریٖل، اسرافیل، میکائیل، چھِکھ نا یِمے ناو؟ ہے ول سا ہے، أسۍ گٔے پننِس مقصدس اندر کامیاب۔ مگر انسان چھُ یُتھ خود غرض تہٕ جٲہِل، یہِ چھُ دپان، یہِ گوٚو ہُہُنٛد۔ کُہُنٛد؟ ہُہُنٛد۔ اللہ اکبر۔ یہِ گوٚو یِہُنٛد۔ مسلمان، أمِس نہٕ پتہٕے مےٚ کۄس ذمہٕ دٲری عٲیِد کٔرمٕژ ربن۔ قرآن آسن پوٚرمُت، وتعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔ ہتا تقوہٕچ کٲم تہٕ نیکی ہٕنٛز کٲم تہٕ نیکی ہٕنٛز مجلس ییٚلہِ آسہِ، اتھ منٛز سادِ زِ، اتھ منٛز بنہِ زِ نہٕ سپیڈ بریکر، رکاوٹ کینٛہہ۔ اللہ تعالیٰ چھُ دُنیاہس اندر پننِس دیٖنس غٲلب انن وول۔ نامہ اعمالس یی تی لیکھنہٕ، کٔمۍ کۄس کوٗشش کٔر، توحید تہٕ سنت خٲطرٕ کٔمۍ تھوو دروازٕ یلہٕ، کٔمۍ تھوو سیٖنہٕ وسیع، کٔمۍ تھوو وسعت قلبی۔ اللہ تعالیٰ چھُ علیم بذات الصدور۔ اللہ تعالیٰ ہس نِش چھُنہٕ کٕہٕنۍ تہِ چیٖز پوشیدٕ۔ بعضے چھُ اللہ تعالیٰ اکھ معموٗلی، یۄس چانٮ۪ن تہٕ میانٮ۪ن نظرن تل نیکی چھِ، اکھ معموٗلی نیکی، یہِ چھُ بناوان اللہ تعالیٰ أکِس بندٕ سٕنٛدِ خٲطرٕ باعث مغفرت۔ اکھ معموٗلی۔ مگر بعضے چھُ آسان أکِس اِنسانس انبار نیکین ہُنٛد، مگر اخلاصس اندر أمِس چھُ آسان خود غرضی ہُنٛد عنصر۔ أمۍ سٕنٛدِس اتھ بٔڑِس عمارتس چھُ پتھر دِوان پٲیِتھ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ملک دپان أکِس اکھ، ہے گٔے کامیاب، ؤلِو آیہِ۔ یہِ چھُ تۄہہِ بوٗزمُت، بہٕ پاو یادٕے یوت، مےٚ چھُ بدل نۄقطہٕ امہِ منٛز کڑُن۔ فرماوان چھِکھ، ؤلِو سا بیٖٹھۍ یِم، قطار بنٲوٕکھ، لائن حض، پر بچھٲیِکھ۔ یِم لائن چھنہٕ روزان، مسجدِ ہُنٛد چھت چھُ 9 فُٹ تھوٚد، 18 فُٹ تھوٚد، 30 فُٹ تھوٚد، یہِ چھُ بنان یہِ لٲن برابر آسمانس تام۔ ییٚلہِ مجلس گٔے برخاست، رۄب چھُ یِمن فرشتن پرژھان، دپان چھُکھ، ازے ٲس بانڈرپوٗرِس منٛز مجلسا، غرضا کیٛاہ اوس؟ تِمن کیٛاہ غرض اوس؟ اللہ تعالیٰ چھُ زانان، اتھ چھِ ونان اتمامِ حجت۔ فرشتہٕ چھِ جواب دِوان، یطلبون الجنہ۔ تِمن ٲس لالچ، تِم ٲسۍ دپان، اسہِ گوٚژھ جنت دیُن پروردگار، دِ یتھ جماعتس جنت الفردوس۔ آمین۔ اکھ اوسُکھ جنتُک لالچ، بیٚیہِ ٲسۍ پناہ منٛگان، ویتعوذون من النار، بیٚیہِ ٲسۍ پناہ منٛگان، نجات منٛگان کمہِ نِش؟ نارِ جہنم نِش۔ اچھا، ییٚلہِ یِمن یہِ مقصد اوس، تیٚلہِ چھُسو بہٕ ونان، وۄنۍ رۄب چھُکھ ونان، فرمان چھُکھ، انی اشہدکم انی قد غفرت لہم۔ روٗزِو تیٚلہِ گواہ۔ انعام کیٛاہ چھُ دِوان پروردگار؟ نیکی کیٛاہ چھُ میلان؟ دُکاندار زینہِ 200 رۄپیہِ، 300 رۄپیہِ، آسا بانڈرپوریُک زیٖنتن آز 1000 رۄپیہِ تہِ۔ آز ما آسن نیٚبٕرۍ کِنۍ زیادَے پہمتھ لُکھ دپان آسن، أسۍ وٕچھو اتہِ کُس یی ترٛاونہٕ، اتہِ کُس یی رٹنہٕ، آسن نا؟ کیازِ مولویس چھِ آسان پرٛاران سِلپ آف ٹنگ کتھس گژھِ۔ أمِس چھِنہٕ آسان وٕچھان یہِ کوٗتاہ خٲر وَنہِ، أمِس چھِ وٕچھان کُنہِ جایہِ ما گٔے سِلپ، رٹہون، کلپ بناوہوس، کُنہِ چھڑہون نہٕ، کوٗر تہِ تھاوہوس نہٕ کُنے، موج تہِ تھاوہوس نہٕ کُنے، اور وجوٗدٕے تھاوہوس نہٕ کُنہِ۔ پرٛاران چھِنہ آسان۔ یہِ گٔیاو اَکہِ دۄہ اَسہِ أکِس مولوی صٲبَس، پَتہٕ سوٗزیَس بہٕ تور۔ تٔمۍ دوٚپ، وِترَس مُتعلق اوس مسلہٕ۔ تٔمۍ اوس ووٚنمُت، اَکھ چھَنہٕ وِتر کِہیٖنۍ۔ تَتہِ اوس شور ووٚتھمُت، بیٚیہِ شُپیَنَس منٛز۔ پَتہٕ دوٚپ جمعیتَن، ژٕ گژھ تور۔ یُتھُے مےٚ واز لوگ پَرُن تہٕ بۄکچہِ ہٮ۪تھ چھِ پَکان اَکھ اَکھ کِتاب۔ شُپیَنَس منٛز یِژھ کَتھ وَنٕنۍ، ییٚتہِ آگُر چھُ، مےٚ چھِ تھَر وۄتھان، بہٕ چھُس دَپان، ہے، وۄنۍ کیٛاہ سا بَڑِ؟ یُتھُے خۄطبہٕ مۄکلو تہٕ گوٚو نفرا کھڑا۔ دوٚپُن، یہِ کیٛاہ حض ووٚن چٲنۍ مولوی صٲبن پٔتمِس جُمعہس؟ وۄنۍ اوس نہٕ مےٚ جواب دیُن۔ مےٚ دوٚپمَس، ہے، بیٚہہ سا پتھر، بہٕ آسہٕ وَنٕنۍ۔ مےٚ دوٚپمَس، کۭتیٛاہ کلام کٔرۍ مولوی صٲبن؟ مےٚ دوٚپمَس، أمۍ آسن 1000، 10,000، 20,000 کلام کٔرمٕتۍ۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ ییٚلہِ خطبہٕ ٲسۍ دِوان، وعظ ٲسۍ پران، تِم ٲسۍ وَنان، ما قلت صحیحا فمن اللہ۔ یہِ میانہِ زبٲنۍ رُت درٛاو، یہِ چھُنہٕ میون کمال، یہِ چھُ فضل تہٕ رحمت کٔمۍ سٕنٛز؟ وما اخطأت فهو منی ومن الشیطان الرجیم۔ یہِ میانہِ زبٲنۍ خطا گژھِ، امیُک مطلب گوٚو ہیٚکہِ ژٔلِتھ کُنہِ ساتہٕ نیٖرِتھ زبٲنہِ منٛز کمزوری ہُنٛد لفظ۔ یہِ میانہِ زبٲنہِ کُنہِ قٕسمٕچ کمزوری ہٕنٛز لغزش، یہِ چھُنہٕ رۄب سٕنٛدِ طرفہٕ، رۄب چھُ پاک تہٕ منزہ، یہِ چھُ میانہِ طرفہٕ، بیٚیہِ کٔمۍ سٕنٛدِ طرفہٕ؟ شیطان سٕنٛدِ طرفہٕ۔ مےٚ دوٚپمَس، رۄب چھُے گواہ، وَن باقٕے کیٛاہ واز پوٚر مولوی صٲبن؟ اہن حض، وۄنۍ چھُنہ اَسہِ تہِ تھوڑا ہیوٚچھمُت۔ مےٚ دوٚپمَس، وَن باقٕے کیٛاہ واز پوٚر؟ دوٚپُن، خبر آز کیٛاہ پوٚرُن؟ مےٚ دوٚپمَس، ہے، وَن سا کیٛاہ پوٚرُن باقٕے، یِژٕے ہن کیٛازِ روٗزٕے یاد؟ پَتہٕ دوٚپمَس، بیٚہہ پَتھر۔ مےٚ دوٚپمَس، ہیٚکہِ گٔژھِتھ کُنہِ ساتہٕ، اَتھ گژھِ نہٕ کِلِپ وِلِپ بَناوٕنۍ، یہِ گژھِ نہٕ پرٛوپگیٹ کَرُن کینٛہہ، اَتھ گژھِ پردٕ کَرُن۔ یہِ تہِ چھُ بشرٕے آسان، یہِ چھُنہٕ ملک آسان، یہِ چھُنہٕ ملک آسان کینٛہہ۔ أمۍ آسہِ زیوٗنمُت 1000 رۄپیہِ آز، اسا یہِ زیٖنتن 2000 رۄپیہِ، ژٕ کیٛاہ نِکھ یورٕ ڈٲلۍ؟ ژٕ آکھ نہ نِکی ہٕنٛز مجلس منٛز۔ فرشتو، گواہ روٗدِو گواہ، یِم اتھ مجلس منٛز آیہِ، ونن وٲلۍ تہِ گۄناہ گار، بوزن وٲلۍ تہِ گۄناہ گار، مگر یِم آیہِ مجلس اندر، یِمن کیٛاہ انعام دِمو یورٕ؟ فرموکھ، انی اشہدکم انی قد غفرت لہم۔ گواہ روٗدِو، یِمن سارنٕے ہٕنٛدٮ۪ن گۄناہن کوٚر مغفرت پروردگارن۔ پروردگار کرٮ۪کھ نہ امہِ انعام سۭتۍ مالا مال، امہِ بشارت سۭتۍ مالا مال؟ کیازِ ژٕ کٔرزٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ سٮ۪ٹھاہ وۄمید چانے رحمتٕچ چھم۔ مولوی صٲب چھُس دپان، وۄنۍ کوٚر تٔمۍ مغفرت، بیٛاکھ دُعا۔ سہل سکرات کٔرزِم، تھٲوِزِم مِنت۔ مرُن چھُنا برحق، چھُنا؟ دُعا اوس منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کر ٲسۍ منگان؟ عائشہ فرماوان رضی اللہ عنہا، میون سینہ مبارک اوس یتھ کُن پنُن سرِ مبارک ترٛوو، ٲخری ایامن اندر، ٲخری لمحاتن اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان آوازِ مبارک گٔے پست، لبہاے مبارک گٔے کمزور۔ مےٚ اوس پٮ۪وان پنُن گوشے مبارک نیُن نزدیٖک دہانے مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُنیاہس اندر چھِ اکٲے جماعت، ملک الموتس چھُ پٮ۪وان اجازت منگُن، ییٚمہِ ساتہٕ سُہ تِہُنٛد روحِ مبارک اوس قبض کرنہٕ یِوان۔ اکٲے جماعت، ییٚلہِ چون تہٕ میون روح کرِ قبض، أمِس چھُنہٕ اجازت کٲنٛسہِ منگُن۔ راتھ گوٚو رۄبس خۄش، دوٚپُن، بہٕ نِمن طارق صٲبس بٔچی، بہٕ نِمن بیٚیہِ کٲنٛسہِ اولاد، بہٕ نِمن بیٚیہِ کٲنٛسہِ بوے۔ سورُے بانڈرپوٗر زن کڑِ ہے پنٕنۍ چاروٲے نٮ۪بر، بچہِ ہا؟ سورُے بانڈرپوٗر زن دی ہے اکھ اکھ کُل، بچہِ ہا؟ مگر اکھ جماعت، یِم گٔے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ رۄبن اوس یِہُنٛد تقدس، یِہُنٛد احترام تھوٚومُت بحال تمہِ وِزِ، ییٚلہِ یِہُنٛد روحِ مبارک اوس یِوان قبض کرنہٕ خٲطرٕ ملک الموت۔ یِمن اوس اجازت منگُن ضروٗری ملک الموتس، بہٕ سوٗزُس پروردگارن، تۄہہِ چھُ پنُن روحِ مبارک کرُن امانت دارس حوالہٕ۔ ییٚمہِ ساتہٕ روحِ مبارک قبض کرنہٕ خٲطرٕ آو، چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، آواز مبارک گٔے پست محمد رسول اللہ صلی اللہ علیہ وسلم آس۔ وۄنۍ اوس نہٕ مےٚ دوٗرِ فکرِ تران کیٛاہ چھُ نیران اتھ زُبانہِ دُرفشانہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ اوس پٮ۪وان گوشے مبارک دہانے مبارکس نزدیٖک نیُن، اما اتہِ اوسُس بہٕ لبان آواز مبارک، اللهم أعني على غمرات الموت وسكرات الموت۔ برونٛٹھ ٲسۍ تِم مولوی صٲب پران یہِ دُعا، از تہِ گژھِ اسہِ یاد روزُن۔ بہٕ چھُس اتھ دُعاہس سخ پسند کران۔ تِم پرٛٲنۍ مولوی صٲب جنتس منٛز کٔرنکھ جاے پروردگار۔ تِم ٲسۍ دپان، پروردگارا، سکرات الموت کٔرزِ سہل تہٕ آسان، پٔتِم لمحات کٔرزِ سہل تہٕ آسان۔ روحِ مبارک چھُ قبض کرُن محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ عائشہ فرماوان، بہٕ ٲسٕس بوزان پننیو گوشے مقدسو، دعا اوس منگان محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم أعني على غمرات الموت وسكرات الموت۔ معنی گوٚو، رۄبا، بہٕ چھُسے مدد منگان موتہٕ کہِ غمہٕ تہٕ موتہٕ کہِ سختی نِش۔ مدد چھُے منگان محمد رسول اللہ۔ چٲنۍ تہٕ میٲنۍ چھنہٕ کتھے۔ ژٕ تہٕ بہٕ چھِنہٕ کُنہِ جایہِ درجی۔ ژٕ تہٕ بہٕ چھِنہٕ کُنہِ جایہِ۔ مولوی صٲب چھُس ونان، سہل سکرات کٔرزِم، تھٲوِزِم مِنت۔ کیازِ سورہ آل عمران، كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور۔ میانہِ بندہ، ضروٗر چھُے موتس سۭتۍ کرُن ملاقات، برابر دی سۄے مزوٗرۍ یہِ کمومُت آسہِ در دُنیا۔ کِہیٖنۍ کرے نہٕ ظُلُم پروردگار، تتہِ چھُ ہٲیِتھ، ولا يظلمون نقيرا۔ اکھ گٔیے کھٔزٕر آنٛٹ نقیرا۔ تتہِ چھُ ہٲیِتھ کھٔزٕر آنٛچہِ یُس دٮ۪ل آسان، دٮ۪لس برابر تہِ کرے نہٕ ظُلُم پروردگار۔ یہِ کمومُت آسٮ۪تھ، تھاو زٔمیٖن مرلہٕ پننہِ موتہٕ پتہٕ صدقے جاریہ۔ تھاو اکھ کمرٕ پننہِ خٲطرٕ صدقے جاریہ۔ تھاو پننہِ خٲطرٕ اکھ کوٗنج صدقے جاریہ۔ کیازِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلمن، مرنہٕ پتہٕ چھُ یِوان مسلمان دفن کرنہٕ۔ چانہِ تہٕ میانہِ نیرنٕچ چھِ تٲر، کلہٕ کہِ طرفہٕ چھِ یِوان ملک عذاب کرنہٕ خٲطرٕ، مگر ییٚتہِ ییٚمۍ کمومُت آسہِ، کلہٕ کہِ طرفہٕ چھِ گژھان أمِس میتس تلاوت کھڑا۔ یہِ چھِ دپان یِمن ملکن، بہٕ دِمو نہٕ کلہٕ کہِ طرفہٕ عذاب کرنہٕ۔ یہِ اوس وۄنۍ بانڈر پوریُک مسلمان تلاوت کرن وول۔ کلہٕ کہِ طرفہٕ دِیَس تلاوت نجات۔ یِم آیہِ کھۄر کہِ طرفہٕ عذاب کرنہٕ خٲطرٕ۔ کھۄر کہِ طرفہٕ چھِ تِم قدم گژھان کھڑا، یِم أمۍ پکنٲومٕتۍ مسجد شریفس کُن۔ کینٛہہ دِمو نہٕ کھۄر کہِ طرفہٕ عذاب کرنہٕ۔ یہِ اوس وۄنۍ سحر تہِ پران مسجدِ منٛز، ظہر تہِ پران، عصر تہِ پران، مغرب تہِ پران، عشاء تہِ پران۔ أسۍ چھا پران؟ اجتماع چھُ اَمے خٲطرٕ۔ آز کرو وعدٕ، أزکہِ پتہٕ مسجد کرو نہٕ ترک کینٛہہ۔ کروا؟ نہ۔ أزکہِ پتہٕ آسو مسجد منٛزٕے تمام وقت ادا۔ اگر دۄہس اورٕ یورٕ تہِ آسو، مگر شام، خۄفتن، فجر کم از کم آسو پنُن پان دِوان شامس، سحرس تہٕ صبحس آسو کم از کم دِوان وفادار و وفاشار پیش۔ إن أول يحاسب به العبد يوم القيامة من عمله صلاته، فإن صلحت فقد أفلح وأنجح۔ سنن ترمذیُک حدیث مبارک، غالباً تمام محدثینو ووٚنمُت۔ فرماوان، بندس یُس گۄڈٕنیتھ عباداتو منٛز اللہ تعالیٰ عملو منٛز گۄڈٕنیتھ حساب لاگہِ، سُہ کتھ لاگٮ۪س؟ نمازِ۔ فرماوان، فإن صلحت، ہرگاہ نمازن منٛز درٛاو صحیح، رسول اکرم صلی اللہ علیہ وسلم بشارت دِوان، فقد أفلح وأنجح۔ اللہ اکبر، اللہ اکبر۔ پس لوٚبُن تار، نمازن منٛز لوٚبُن تار، سارنٕے عملن منٛز دِیَس تار ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ وإن فسدت فقد خاب وخسر۔ اگر نمازن منٛز ٲس کمی، تاون پیوس، یہِ حض حدیث، تاون پیوس، خسارٕ گوس، نۄقصان گوس۔ یِہوٚے مسجد چھِ بناوٕنۍ، أتھۍ چھِ وُسعت کرٕنۍ۔ مستوراتن ہٕنٛدِ خٲطرٕ کرو پانٛژن وقتن ہُنٛد انتظام، کروا؟ انشاءاللہ۔ آز چھُ اکھ اکھ مرلہٕ زٔمیٖن ہیوٚن، 30,000 گوٚو زٔمیٖن مرلس یا 20,000۔ اکھ اکھ مرلہٕ ہٮ۪مو۔ آز کرو پننہِ پٮ۪ٹھٕے شروع۔ گۄڈٕنیُک مرلہٕ ہٮ۪مہٕ بہٕ 20,000، انشاءاللہ العزیز، تحصیل جمعیت کہِ طرفہٕ 20,000 رۄپیہِ اکھ مرلہٕ ہٮ۪مہٕ بہٕ۔ کٔژ مرلہٕ چھِ اَسہِ؟ ہاں، 8.5 مرلہٕ۔ ٲٹھ نفر گژھن کھڑا۔ مُسلمان گژھن ٲٹھ مُسلمان کھڑا یا 16، اوٚڑ اوٚڑ مرلہٕ۔ 20,000 تھوو اَسہِ أکِس مرلس۔ صرف 16 مُسلمان گژھن یِم 10,000-10,000 رۄپیہِ۔ 20 دِمو أسۍ، اکھ مرلہٕ ہیٚیہِ تحصیل جمعیت انشاءاللہ 20,000۔ باقٕے گژھن مُسلمان کھڑا۔ اتھ چھُنہٕ مرلس گوٚمُت 30,000، مےٚ تھوو وۄنۍ مۄختصر ییٚتھٮ۪نس۔ اتھ چھُ گوٚمُت لچھ رۄپیہِ قریباً پیٚٹھی۔ لہذا 16 نفر گژھن یِم 10,000-10,000 رۄپیہِ دِنۍ۔ امہِ خٲطرٕ وقت تہِ گوٚو ژیر، بہٕ نِمہٕ نہٕ زیادٕ وقت کینٛہہ، حالات تہِ چھِنہٕ اجازت دِوان کینٛہہ۔ البتہ یہِ ٹارگیٹ کرو برابر، گژھوا 16 نفر کھڑا؟ گژھوا انشاءاللہ؟ 10,000-10,000، 10,000-10,000، أسۍ دِمو 20,000، تُہۍ دِیِو 10,000-10,000۔ گۄڈٕنیتھ کوٚر ییٚتہِ پٮ۪ٹھ شروع، امہِ پتہٕ گژھن مُسلمان کھڑا، 10 دۄہہِ دِن، 15 دۄہہِ دِن، ہفتہٕ بعد دِن۔ یِم 16 نفر ییٚتھٮ۪نس مُسلمان کھڑا گژھن اللہ تعالیٰ سٕنٛدِ رضامندی خٲطرٕ، تِمن دی اللہ تعالیٰ دُنیاہس اندر تہِ تار، ٲخرتس اندر تہِ تار، کامیٲبی تہٕ کامرٲنی سۭتۍ کرٮ۪کھ ہمکنار ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ اگر اتھ اندر کٲنٛسہِ پنُن پان چھُ کوٚرمُت پیش رفت پیش، سُہ کرِ ییٚتھٮ۪نس پنُن ناو پیش۔ اگر نہٕ 10,000 چھُ کٲنٛسہِ طاقت، 5,000 تہِ ہیٚکن، امہِ خٲطرٕ ہیٚکن تیٚلہِ بیٚیہِ تہِ ٹارگیٹ ہُرِتھ۔ سُہ گوٚو یہِ کہِ تعداد ہیٚکہِ ہُرِتھ، کم از کم 5,000-5,000، 10,000-10,000 رۄپیہِ گژھن مُسلمان امہِ خٲطرٕ پیش کرٕنۍ۔ رۄبس منٛگو أسۍ، پروردگارا، یتھ جماعتس کر کامیٲبی عطا، یتھ سٲرسٕے جماعتس کاس ہم تہٕ غم۔ غلام محمد بٹ صٲب، یِم چھِ 53,000 رۄپیہِ۔ الحمدللہ رب العالمین۔ غلام محمد بٹ صاحب، فاروق احمد گنایی صاحب، یِم چھِ 50,000 رۄپیہِ، الحمدللہ۔ پتہٕ کرو مشترکہٕ دعا۔ غلام محی الدین بٹ صاحب، یِم چھِ 4000 رۄپیہِ۔ گوہر شابان صٲب، یِم چھِ 5000 رۄپیہِ۔ محمد امین بٹ صٲب، یِم چھِ 500 رۄپیہِ۔ ندیر احمد بٹ صٲب، یِم چھِ 5000 رۄپیہِ۔ خورشید عزیز صٲب، یِم چھِ 2500 رۄپیہِ۔ ماسٹر جاوید مجید صٲب، یِم چھِ 5000 رۄپیہِ۔ عبدالکبیر بٹ صٲب، یِم چھِ 1000 رۄپیہِ۔ ندیر احمد بٹ صٲب، یِم چھِ 10,000 رۄپیہِ۔ حفیظ اللہ، یِم چھِ 5000 رۄپیہِ۔ محمد الطاف کے کلان، 2000 رۄپیہِ۔ خورشید احمد کھنبل، 5000 رۄپیہِ۔ ماسٹر غلام محی الدین بٹ، 5000 رۄپیہِ۔ بلال احمد بٹ، 10,000 رۄپیہِ۔ نامعلوم، 50,000 رۄپیہِ۔ نامعلوم، 30,000 رۄپیہِ۔ عبدالسلام گنایی، 10,000 رۄپیہِ۔ حبیب اللہ ڈار، 3000 رۄپیہِ۔ جاوید حسن بٹ، 10,000 رۄپیہِ۔ غلام محمد بٹ، 32,000 رۄپیہِ۔ امتیاز احمد بٹ، 7000 رۄپیہِ۔ نثار احمد شاہ، 1000 رۄپیہِ۔ شبیر احمد بٹ، یہِ چھُ 10,000 رۄپیہِ۔ طارق احمد بٹ، 10,500 رۄپیہِ۔ محمد امین بٹ، 2000 رۄپیہِ۔ مولوی شوکت احمد بٹ، 2000 رۄپیہِ۔ مشتاق احمد تیلی، 3000 رۄپیہِ۔ شوکت احمد تیلی، 5000 رۄپیہِ۔ نذیر احمد تیلی، 5000 رۄپیہِ۔ علی محمد تیلی، 3000 رۄپیہِ۔ وقار احمد شاہ، 15,000 رۄپیہِ۔ سہیل احمد بٹ، 20,000 رۄپیہِ۔ فیروز احمد تیلی، 3000 رۄپیہِ۔ پرنس احمد تیلی، 3000 رۄپیہِ۔ اگر وُنہِ تہِ چھُ کانٛہہ باقٕے، یہِ چھُ تھٮ۪کُن لایق، ییٚتھٮ۪نس معاونت، اسہِ نِش چھِنہٕ الفاظ، أسۍ ہٮ۪کو تُہُنٛد شُکریہ ادا کٔرِتھ۔ البتہ رۄبس کرو زارٕ پار، پروردگار دیٖنو وِرگٔمژِ نایہِ تار۔ رب العالمین کٲنٛسہِ نیو غم تہٕ پریشٲنی۔ رب العالمین ہٲوِنو اولادن ہٕنٛدۍ ذٔریعہٕ بہار، باغ کہِ ذٔریعہٕ بہار، یتھ گامس ہٲوِن بہار۔ مگر وُنہِ چھِ واریاہ پرٕ، امہِ خٲطرٕ کرٕ بہٕ گُزٲرِش، سٲری مُسلمان، ییٚمِس نہٕ وٕنکیٚنس چندس آسہِ، سُہ دِیِن ژورِ دۄہہِ، پانٛژِ دۄہہِ، یِم پتھ چھِ روٗدمٕتۍ، تِم تہِ کٔرِن 1000، 2000، 4000، 5000، ییٚمِس یہِ توفیٖق چھُ۔ اگر کانٛہہ شروٗع کرِ، پتہٕ اگر بیٚیہِ تہِ تھوٚد وۄتھِ، أمِس شروٗع کرن وٲلِس چھُ تیوٗتاہ ثواب، ییٖتیٛاہ پتہٕ تھوٚد وۄتھن۔ اسہِ کریاو اوے ییٚتہِ پٮ۪ٹھ شروٗعات، یِم باقٕے مُسلمان چھِ، تِم کرن بۄنہٕ کنہِ شروٗعات۔ اللہ تعالیٰ کَرِوٕ پننِس خیر و عافیتس اندر جاے، خیر و برکتس اندر کَرِوٕ جاے، سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کر روا، بیمارن کر شفایہِ کاملہ، یِم طالب علم، طلاب چھِ، طالبات چھِ، بے روزگار، اللہ تعالیٰ کٔرنکھ رٕژ روٗزی عطا، حلال روٗزی کٔرنکھ عطا۔ ییٚتہِ چھِ اَسہِ بُزرگ شخصیت راضی صٲب، أمِس سان باقٕے مُسلمان، اللہ تعالیٰ کٔرنو دیٖن و دُنیا آباد۔ اللہ تعالیٰ کٔرنو کورِ مول ٲسِتھ پردٕ پوشی، گوٚبرٕ مول ٲسِتھ کٔرنو پردٕ پوشی۔ یہِ مسجد عٲلی شان تعمیٖر کرنس اندر قلمے قدمے سخنے درہمے یا نٮ۪برٕ کنہِ یۄس اَسہِ ضروٗرت محسوٗس باسے، یہِ پوٗرٕ کرنس اندر یِمو تہِ معاونت کٔر، ڈائریکٹلی، انڈائریکٹلی، پننہِ قولہٕ سۭتۍ، پننہِ فعلہٕ سۭتۍ، پننہِ مالہٕ سۭتۍ، پننہِ مشورٕ سۭتۍ، پننہِ تجویٖز سۭتۍ، اللہ تعالیٰ کٔرنو سارنٕے ہُنٛد مشورٕ پننہِ دربارٕ قبوٗل۔ امیُک نعم البدل کٔرنو دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ رب العالمین رٔچھنو آسمٲنی آفاتو نِش، زمینی آفاتو نِش، عیالس تھٲینو کووِڈ-19 نِش محفوٗظ ماموٗن۔ اللہ تعالیٰ تھٲینو طاعوٗن نِش محفوٗظ ماموٗن۔ سارنٕے مُسلمانن کٔرِن کامیٲبی تہٕ کامرٲنی عطا۔ ییٚتہِ کیو مُسلمانو چھُ مہمانن ہٕنٛدِ خٲطرٕ تھوٚومُت انتظام۔ کٕہٕنۍ تہِ مُسلمان یِم اورٕ نیرن، شاید چھِنہٕ حالات تہِ دِوان اجازت کینٛہہ، کٕہٕنۍ تہِ مُسلمان نیرِ نہٕ وٕنکیٚس اور، نہ لۄکٹیو منٛز نہ بڑیو منٛز۔ یِم مہمان ییٚتھس تشریٖف فرما چھِ، تِم تھاون تشریٖف ییٚتھی انشاءاللہ العزیز۔ یِمو چھُ انتظام تہِ تھوٚومُت، سانہِ اجازتہٕ بغٲر نیرِ نہٕ کٕہٕنۍ۔ کٕہٕنۍ تہِ مُسلمان کرِ نہٕ کوٗشش نیرنٕچ۔ یُس تہِ مُسلمان مہمان چھُ اورٕ، لۄکُٹ چھُ، بوٚڑ چھُ، سُہ نیرِ نہٕ سانہِ اجازتہٕ بغٲر۔ بہٕ کرٕ گُزٲرِش، سانہِ اجازتہٕ بغٲر نیرِ نہٕ کٕہٕنۍ۔ سٲری تھاون تشریٖف ییٚتھی، نماز کرو ادا، تمہِ پتہٕ کرو طعام، تمہِ پتہٕ چھِ ییٚتہِ مہمان نواز بستی، ییٚتہِ چھُ اللہ تعالیٰ ہن یِمن غٲرت دیُتمُت۔ کٕہٕنۍ تہِ مُسلمان کرِ نہٕ اورٕ یورٕ نیرنٕچ کوٗشش، کیازِ اللہ تعالیٰ چھُ تۄہہِ سارنٕے مُسلمانن ہٕنٛدۍ حال سٲنۍ زانان۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ ہم تہٕ غم کر دوٗر، قرض دار ٲسِتھ کر سٲنِس قرضس نکھوت، زمیٖندار ٲسِتھ کر سٲنِس فصلس برکت، سانٮ۪ن باغاتن کر برکت۔ یاور مجید دپان 5000، پروردگارا، أمۍ سُنٛد نذرانہٕ کر قبوٗل۔ یِمو مُسلمانو 50,000، 10,000، یِمو مُسلمانو 1000، 100، 200، 10، ییٚمیو تہِ یہِ دیُت، اللہ تعالیٰ کٔرِن سارنٕے مُسلمانن ہُنٛد یہِ نذرانہٕ پننہِ دربارٕ قبوٗل۔ امیُک نعم البدل کٔرنیو دُنیا و آخرتس اندر نصیب۔ رب العالمین کٔرنیو یتھ دُنیاہس اندر تہِ سُرخ رویی عطا، آخرتس اندر تہِ سُرخ رویی عطا، قبرِ ہُنٛد منزل کٔرنیو سہل تہٕ آسان۔ یُس زن ترٛیٚیِم آسہِ، لڑکانہِ ہٕنٛدِ طرفہٕ عذاب کرنہٕ خٲطرٕ یِن فرشتہٕ، تتھس گژھِ یِہوٚے صدقہٕ کھڑا، دپٮ۪کھ، یہِ اوس وۄنۍ دُنیاہس منٛز صدقہٕ کرن وول، أمۍ چھُ زٔمیٖن مرلہٕ ہیوٚتمُت مٔلۍ، أمۍ چھُ اوٚڑ مرلہٕ ہیوٚتمُت مٔلۍ أمۍ صاحبن، لہذا دِمہو نہٕ بہٕ أمِس دٔچھنہِ طرفہٕ تہِ عذاب کرنہٕ کینٛہہ، أمِس صاحبس دی قبرِ ہٕنٛدِ عذاب نِش تہِ نجات ذاتِ پاکہِ حضرت اللہ جل شانہ۔ پتہٕ گژھِ محشر بپا، رسول اللہ صلی اللہ علیہ وسلم فرمو، صدقہٕ کِس سایس منٛز تھایہِ أمِس بندس پروردگار۔ یُس یہِ صدقہٕ کرِ، خٲرات کرِ اللہ تعالیٰ سٕنٛدِ وتہِ اندر، اتھ سایس منٛز رچھس اللہ تعالیٰ۔ کتہِ؟ ییٚتہِ آفتاب آسہِ اکوے میٖل تھوٚد۔ اگر یژھان چھُ آصف غلام صٲب، 1000 رۄپیہِ، رۄب کٔرِن أمۍ سُنٛد نذران تہِ قبوٗل، رۄب العالمین کٔرِنس دیٖن و دُنیا آباد، یِمن بیمارن کٔرِن شفایہِ کاملہ تہٕ شفایہِ عاجلہ، یِم بے اولاد اَسہِ کٔرِن اللہ تعالیٰ یِمن اولاد، تِمن تہِ کٔرِن اللہ تعالیٰ یِہنٛدِ ذٔریعہٕ چشمن شہجار عطا، یِم وۄنۍ بے اولاد تِمن کٔرِن اولادِ صالح عطا۔ رۄب العالمین ہٲونو دیٖن و دُنیاہُک بہار۔ أسۍ چھِ تُہنٛدۍ سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن۔ 500 رۄپیہِ چھُ اکھ مُسلمان، 500 رۄپیہِ چھُ بیٛاکھ مُسلمان، ییٚمِس یہِ طاقت آسہِ سُہ اَنہِ برٛونٛہہ کُن۔ اللہ تعالیٰ کَرِوٕ خیر و عافیتس اندر جاے۔ ییٚتہِ چھِ میٲنۍ محترم، یِمن سۭتۍ مےٚ انتہٲیی زیادٕ عقیدت احترام چھِ، خطیب محترم، محترم ارشد صٲب، یِہُنٛد مےٚ حیا تہِ چھُ۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛز یہِ خدمت تہِ پننہِ دربارٕ قبوٗل۔ یِم چھِ واریاہ کال ہٮ۪تھ یتھ جماعتس گٔمٕتۍ خدمت انجام دِوان۔ یِہُنٛد چھُ مےٚ سٮ۪ٹھاہ احترام۔ رۄب العالمین کٔرنس دیٖن و دُنیا آباد، عیال بار ٲسِتھ کٔرنس پنٕنۍ یٲری۔ اویس اشرف صٲب، 2000 رۄپیہِ، اللہ تعالیٰ کٔرِن یِہُنٛد نذران تہِ قبوٗل، اللہ تعالیٰ کٔرِن خیر و عافیتس اندر جاے۔ وٕنہِ چھُ واریاہ کینٛہہ پرٕ یُس زن اَسہِ ٹارگیٹ پننہِ جایہِ چھُ، تہٕ اگر 1000 1000، 2000، 4000، 4000، ییٚمِس یہِ طاقت آسہِ، ہفتہٕ بعد دی، 10 دۄہہِ بعد دی، اللہ تعالیٰ کَرِوٕ تۄہہِ سارنٕے حاجات روٲیی۔ یہِ کینٛژھا تۄہہِ حاجت آسِوٕ، تہِ کَرِوٕ روا پروردگار۔ سارنٕے مُسلمانن کَرِ۔ قرض حسن چھُ 1 لچھ رۄپیہِ دیُتمُت، تٔمِس کٔرِو دعا۔ قرض حسن چھُ أکۍ صاحبن دیُتمُت اَسہِ ییٚمہِ زٔمیٖن خٲطرٕ 1 لچھ رۄپیہِ۔ قرض حسن گوٚو، سُہ کَرِ نہٕ زیادٕ اَتھ سلسلس اندر اَسہِ زور کینٛہہ، مگر واپس چھُس دیُن۔ اللہ تعالیٰ کٔرنس یہِ قرض حسن پننہِ دربار۔ عمر شعبان دپان 2000 رۄپیہِ۔ اللہ تعالیٰ کٔرنس خیر و عافیتس اندر جاے، کامیٲبی تہٕ کامرٲنی اندر کٔرنس جاے۔ یِم وُنہِ پتھ چھِ، بہٕ کرٕ گُزٲرِش کہِ سٲری مُسلمان کرن کوٗشِش اتھ منٛز حصہٕ نِنس، کانٛہہ 1000، کانٛہہ 500، کانٛہہ 10,000، کانٛہہ 5000، ییٚمِس یہِ طاقت آسہِ۔ رۄب العالمین کرِوٕ فصلن تہِ برکت، رۄب العالمین کرِوٕ عیال ذٔریعہٕ تہِ شہجار عطا، کامیٲبی تہٕ کامرٲنی سۭتۍ کرِوٕ ہمکنار۔ رۄب العالمین رٔچھنو آفات و بلیاتو نِش، کامیٲبی تہٕ کامرٲنی کٔرنو اللہ تعالیٰ عطا۔ یِم یِم ییٚتہِ خطبا تہٕ ذمہ دار ٲسۍ آمٕتۍ برونٛہٕے، اللہ تعالیٰ کٔرِن یِہنٛز شرکت تہِ قبوٗل، یِہُنٛد بہار تہِ ہٲیِن یتھ اُمتس، تۄہہِ ہٲینو اولادن، مےٚ تہِ ہٲیِن اولادن ہُنٛد بہار۔ رۄب العالمین کٔرنو تۄہہِ سارنٕے مُسلمانن پننِس رحمتس تہٕ مغفرتس اندر جاے۔ زٔمیٖن مرلہٕ زٕ چھِنہ اَسہِ مٔرِتھ، یِمن تہِ کٔرۍتو دعا۔ یِمو صاحبو اَسہِ زٔمیٖن مرلہٕ زٕ چھِ اَسہِ وقف کٔرمٕتۍ اَمہِ زٔمیٖن اندر۔ اللہ تعالیٰ بنٲونکھ توشے آخرت تہٕ صدقہ جاریہ۔ اللہ تعالیٰ ؤلنکھ عزتُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ یِمو اَمہِ خٲطرٕ محنت شاقہ کٔر، یِم چھِ نوجوانٕے یوت ییٚتہِ۔ بعضے چھِ أکۍ نوجوان مایوس تہِ گژھان، ییٚلہِ بُزرگ پتھ چھِ روزان۔ یِمن چھِ کٔژتام بُزرگ ییٚتھٮ۪نس سۭتۍ، یِم چھِ یِمن ڈوٚکھ بظٲہِر ماتحت الاسباب آسنہٕ کِنۍ۔ یِمن بُزرگن تہِ تھٲیِن اللہ تعالیٰ سلامتی اندر۔ یِم گوٚبرۍ امہِ خٲطرٕ محنت کران، یتھ دورس منٛز ٲسۍزیو یِمن گوٚبرن سخ لول بران۔ کیازِ؟ از چھِ شرابس منٛز گوٚبرۍ آوٕرۍ، زہرس منٛز گوٚبرۍ آوٕرۍ، بدکٲری منٛز گوٚبرۍ آوٕرۍ۔ از چھِ فیس بُکن ژٔٹمٕتۍ، از چھِ نشن ژٔٹمٕتۍ جوان۔ وۄنۍ یِم جوان آسن مسجد بناونہٕ خٲطرٕ، درسگاہ بناونہٕ خٲطرٕ نیران، یِمن چھا لول برُن؟ برُن چھُکھا؟ یِمن ٲسۍزیو دستِ شفقت تھاوان شٲمِل۔ مےٚ چھِ پوٗرٕ وۄمید انشاءاللہ العزیز، بانڈرپوٗر چھُ وُنیُک تامَتھ تہِ تھٮ۪کٕنۍ لایق کٲم کٔرمٕژ۔ یہِ زٔمیٖن روزِ نہٕ اَسہِ قرضس اندر کینٛہہ، قرض تہِ وَسہِ نکھٕ۔ والہٕ وا، انشاءاللہ۔ حلقے کنٮ۪ل چھِ اَسہِ دَپان أسۍ تہِ دِمو 10,000 رۄپیہِ۔ یِمن تہِ چھُ اَسہِ اَکہِ وقتہٕ بوٚڑ مدد کرُن انشاءاللہ۔ تَمہِ خٲطرٕ روٗزِو تُہۍ تیار، کیازِ یہِ چھُ مرکز، اَتھس چھُ اَسہِ بوٚڑ جامع بناوُن، بناووا؟ انشاءاللہ۔ ییٚلہِ وقت واتہِ، اَتھ چھُ بوٚڑ خرچہٕ دیُن بانڈرپوٗرِس تہِ، سٲرسٕے علاقس۔ اللہ تعالیٰ ہن چھُ وٕنکیٚنس بہار ہومُت تۄہہِ۔ اللہ تعالیٰ ہن دیُتوٕ پنجاب نِش نجات۔ پنجاب ٲسۍ گژھان أسۍ مٔزوٗرۍ کرنہٕ خٲطرٕ کٲشِرۍ، آز چھُ تورکی یِوان یور مٔزوٗرۍ کرنہٕ خٲطرٕ۔ شُکرانہٕ کٔرِو اللہ تعالیٰ ہس کُن، شُکرانہٕ کٔرِو اللہ تعالیٰ ہس کُن۔ لہذا یِمن کامٮ۪ن منٛز ٲسِو بڑٕ چڑھ کر حصہٕ نِوان، یِہوٚے چھُ کامیٲبی تہٕ کامرٲنی۔ زاہد 100,100 رۄپیہِ، یِم حظ چھِ نرِ مٔزوٗرۍ اَسہِ یِم گوٚبٕرۍ۔ یِم چھِ نرِ مٔزوٗر، توتہِ چھِ یِم دَپان سٲنۍ شرکت گژھِ آسٕنۍ۔ اللہ تعالیٰ کٔرِنکھ دیٖن و دُنیا آباد۔ ماسٹر مشتاق صٲب چھِ 10,000 رۄپیہِ دِوان، اللہ تعالیٰ کٔرِنۍ یِہُنٛد نذران تہِ قبوٗل۔ بیٚیہِ تہِ وۄتھن پانٛژھ شےٚ نفر تھوٚد، یِم 5,000، 3,000، 2,000، تہٕ تَمہِ پتہٕ بیٚہمو، تَمہِ پتہٕ کرو بانگ ادا، تَمہِ پتہٕ پرو انشاءاللہ العزیز نماز۔ رۄب کرِ خیر و عافیتس اندر جاے۔ بلال احمد گنایی چھُ 1,000 رۄپیہِ دِوان، رۄب کٔرِنۍ یِہُنٛد نذران تہِ قبوٗل۔ بیٚیہِ کرو أسۍ تُہُنٛد شُکریہ ادا۔ اللہ تعالیٰ کٔرنو دُنیا تہِ آباد، ٲخرت تہِ آباد۔ رۄب العالمین رٔچھنو غمو تہٕ ہمو نِش، غٲیلاتو نِش، زبٲنۍ ہٕنٛدِ شر نِش، اتھٕ شر نِش۔ اللہ تعالیٰ تھٲینو محفوٗظ ماموٗن۔ رۄب العالمین کٔرِنو امن و سکوٗنس اندر جاے۔ اولاد تہِ بنٲینو نیکوکار۔ یتھ جماعتس اندر یس یہِ حاجت تس تہِ روا۔ پروردگارا سٲنۍ حاجات کر روا۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن ول عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار، یِمن بُزرگن کر وقارُک دستار تہٕ کامیٲبی ہُنٛد دستار عطا۔ سارنٕے مُسلمانن کر کامیٲبی تہٕ کامرٲنی عطا۔ گوہر احمد بٹ صٲب 5,000 رۄپیہِ، اللہ تعالیٰ کٔرِنۍ یِہُنٛد نذران تہِ قبوٗل، دیٖن و دُنیا کٔرنس آباد، جٲیز حاجات کٔرنس روا۔ یِمن سارنٕے گوٚبرن سوٗزِن اللہ تعالیٰ رُت روزگار۔ ییٚلہِ یِمن روزگار میلہِ، پتہٕ گژھن اسہِ یِم کامہِ سہل تہٕ آسان۔ أزۍ تھٲیِو نیت کٔرِتھ، ییٚلہِ اللہ تعالیٰ مےٚ یٲری کرِ، بہٕ کرٕ انشاءاللہ مسجد تعمیٖر، بہٕ کرٕ انشاءاللہ درسگاہ تعمیٖر، بہٕ کرٕ انشاءاللہ لایبریری مدد، بہٕ کرٕ مۄنڈن تہٕ مسکیٖنن مدد۔ رب العالمین کٔرنو پننہِ حفاظتہٕ اندر جاے، اللہ تعالیٰ کٔرنو رُت روزگار عطا، حلال روزی کٔرنو عطا۔ رب العالمین تھٲینو پننہِ رحمت سۭتۍ مالا مال، پننہِ مغفرت سۭتۍ مالا مال۔ اللہ تعالیٰ کٔرنو یتھ دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا۔ وقت گوٚو ژیر۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔